السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ صلی اللہ علی محمد وعلی آل محمد و اصحاب محمد و اہل بیت محمد۔ ناظرین، سٲنۍ کوٗشِش چھِ روزان اکثر مہمان نِش واتُن، تِمن نِش کتھ بوزٕنۍ تہٕ پتہٕ تۄہہِ تام واتناوٕنۍ۔ سٲنۍ کوٗشِش چھِ روزان بُزرگن نِش، فنکارن نِش، آرٹسٹن نِش واتُن، تِہنٛز کتھ بوزٕنۍ تہٕ پتہٕ تۄہہِ تام واتناوٕنۍ۔ تہٕ عرض چھُم، اگر اَسہِ وننس، منٛگنس منٛز، پرنس منٛز کانٛہہ، وننس منٛز کانٛہہ سہو خطا، غلطی آسہِ گژھان، تہٕ ناظرین کرن تتھ درگُزر۔ تہٕ أسۍ چھِ آز اننت ناگ کِس مٲنۍ گٲمۍ گامس منٛز، یُس زن قٲضگُنڈ روڈس پٮ۪ٹھ چھُ۔ ییٚتٮ۪تھ چھُ اکھ فنکار اکھ، یِہُنٛد ناو چھُ عبدالرشید شاہ، تہٕ عرفِ عامس منٛز چھِ یِمن ونان رشید مٲنۍ گٲمی صٲب۔ تہٕ یِمن نِش کرو فنس مُتعلق کینٛہہ زان حٲصِل، کوٗشِش کرو یِمن نِش ہیٚچھنٕچ یتھ فنس مُتعلق، سازس مُتعلق، بیٚیہِ یِمو کپٲرۍ کپٲرۍ چھُ پننہِ فنُک مُظٲہرٕ کوٚرمُت تہٕ کپٲرۍ چھِ وٲتمٕتۍ یِم تہٕ کیٛاہ دیُت یِمو یتھ فنس، فنن کیٛاہ دیُت یِمن۔ تہٕ بیٚیہِ یُس ساز چھُ، امہِ سازٕچ حقیٖقت کیٛاہ چھِ تہٕ یہِ ساز کیٛاہ چھُ اِنسانس غذا تہٕ یہِ امہِ سازٕ سۭتۍ کیٛاہ چھُ أکِس اِنسانس فٲیدٕ واتان۔ عرض چھُم، کتھ بوز، کن تھاو، أچھ مٕژراو۔ کتھ چھے گاش تہٕ وتہِ مو راو۔ کتھِ کر قدر تہٕ مو مٔشراو۔ کتھ بوٗزِتھ پتہٕ سِر ویپراو۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جناب، تُہۍ دِتو پنُن پوٗرٕ تعارُف، کیٛاہ چھُ تُہُنٛد ناو حض؟ اَسہِ چھُ ناو عبدالرشید شاہ۔ وَنان چھِ أسۍ یِتھ پٲٹھۍ رشید مٲنہِ گٔنۍ۔ کَتہِ چھِو تُہۍ روزان حض؟ أسۍ چھِ روزان ییٚتی مٲنہِ گٔنۍ حض۔ وِسوٗ مانی گام اَتھ وَنان۔ آ، أسۍ چھِ زامٕتۍ تہِ ییٚتی۔ بوٗزتھا؟ کیٛاہ ایج ٲس تَمہِ ساتہٕ، کیٛاہ عُمر ٲس ییٚلہِ تۄہہِ فنُک شوق گوٚو؟ فنس سۭتۍ گوٚو اَسہِ شوق، أسۍ ٲسۍ تَمہِ ساتہٕ، مان ژٕ، لگ بگ ٲٹھمہِ تام پوٚر مےٚ۔ سکوٗل گوٚوُس بہٕ ٲٹھمہِ تام۔ تہٕ اوس مےٚ سکوٗل منٛزٕے شوق یہِ اَمیُک۔ پتہٕ کیٛاہ گوٚو، پتہٕ یہِ شوق وُزیو؟ پتہٕ گوٚو وُزیو، اَتھ یہِ کٲشِر پٲٹھۍ بٲتھ زٕ ترٛےٚ کٔرۍ مےٚ یاد اَتہِ سکوٗل منٛزٕے۔ پتہٕ مون نہٕ مےٚ مٲلِس یہِ پَرُن کینٛہہ۔ مےٚ دوٚپُس، "نہ، وۄنۍ پَرٕ نہٕ بہٕ کینٛہہ۔" تہٕ ترٛٲو گَرِکیو ساروٕے کَتھ۔ رِشتہٕ دارو ترٛٲو کَتھ، دوٚپُکھ، "ہے، یہِ گژھِ ہا گٮ۪ونہِ۔" بوٗزتھا؟ پَتہٕ کٔر اَسہِ کٲم، یہِ حظ یہِ وارٕ وارٕ، وارٕ وارٕ آوُس، بہٕ اوسُس فینٹس گژھان دۄہَس منٛز دۄیہِ ترٛیٚیہِ لَٹہِ۔ مگر ییٚلہِ بہٕ یہِ ریڈیو بوزٕ ہا، یِہوٚے گٮ۪وُن۔ پَتہٕ اوس اَسہِ پیٖر ییٚتیُک، اَتیُک لۄکٕٹ پوریُک، تٔمِس ٲسۍ ناو مُبارک صٲب وَنان۔ پَتہٕ اوٚن سُے یور یِمو۔ گَرِکیو کِنہٕ تۄہہِ؟ نہ، گَرِکیو نہٕ۔ سُہ اوٚن ییٚتے گَرٕ۔ پَتہٕ ووٚن مٲلۍ، دوٚپُن، "ہے وَل، بہٕ نِمَتھ تٔمۍ سٕے نِش۔" سُہ اوس کیٛاہ ہوٚتہِ بِہِتھ ہۄتھ کَرِڈورَس منٛز۔ تِمَن کیٛاہ اوس شریٖف؟ تِمَن اوس مُبارک صٲب ناو۔ کَتہِ ٲسۍ تِم روزان؟ تِم ٲسۍ ٲروٕنۍ لۄکٕٹ پورِ روزان۔ تِم ٲسیا گٮ۪وُن بوزان؟ تِم ٲسۍ نہٕ گٮ۪وُن، تِم ٲسۍ شریعتی زیادٕ۔ وۄنۍ گوٚو یَتھ فقیٖر لٲنہِ سۭتۍ تہِ اوس، بوٗزتھا؟ تہٕ پَتہٕ کٔرٕس کٲم، مٲلۍ دوٚپُس، دوٚپنَس، "یہِ نہ حظ گوٚژھ گٮ۪وُن کینٛہہ، اَسہِ چھُ شوق اَندِ پَرنُک ہُہ یہِ۔" ہُمۍ دوٚپُس، دوٚپنَس، "یا پھَٹہِ یہِ آبَس، نَتہٕ گژھِ یہِ نارٕ بٔلۍ۔ ژٕ کَر کٲم، یہِ ہسا یہِ، یہِ ترٛاوہون یَلہٕ ژٕ۔" بَس، اَدٕ ترٛووُس بہٕ مٲلۍ یَلہٕ۔ بوٗزتھا؟ تہٕ پَتہٕ درٛاس بہٕ، ییٚتہِ اوس ہیرگام اَسہِ وۄستا اَکھ نا، محمد ابراہیم لون ٲسۍ تٔمِس وَنان۔ بوٗزتھا؟ کٔر یِمو اَتی محفلہ صحیح۔ تہٕ تُلہس بہٕ تھوٚد اَتہِ۔ لون صٲب اوسا پانہٕ فنکار؟ سُہ اوس وۄستاد، کیٛاہ وۄستادٕے اوس اَمیُک، فنکارٕے اوس۔ پَتہٕ ییٚلہِ بہٕ تھوٚد تُلہس، مےٚ حظ لٔج تھر تھوٚد ؤتھِتھ۔ پَتہٕ اوس اَتہِ بیٛاکھ اَکھ، تٔمِس اوس ناو غلام قٲدِر۔ سُہ اوس ییٚتیُک حظ اَصلی سوڈرُک، وٕنکیٚس سُہ اوس پہلہِ بَسان۔ سُہ تہِ اوس برونٛٹھ بَچہٕ کُٹُے، نَژان اوس سُہ تہِ۔ پَتہٕ ووٚتھ سُے پھٮ۪رنَس منٛز تھوٚد، دوٚپُن، "ژےٚ کیٛازِ لٔجی تھر ہِش؟" مےٚ دوٚپُس، "ہو، مےٚ چھُنہٕ پَتہٕے اَمِچ وٕنہِ۔" دوٚپُن، "نہ سا، یہِ ہسا ژٕ کَر کٲم، یہِ ہسا یہِ، کِہیٖنۍ چھُنہٕ پَرواے۔" ووٚتھ سُہ تھوٚد، بَس ہووُن کھۄرو سۭتۍ کیٛاہ چھُ کَرُن۔ حضرت جناب علی، ووٚتھُس بہٕ تھوٚد تہٕ چھُس بہٕ نَژان وۄنۍ۔ ؤنۍ مےٚ بٲتھ زٕ ترٛےٚ، اَکھ اوس مےٚ یاد سُہ، "اَز چھُے ژےٚ میٛانے سال یِیو سال وَلولو، پوٗرِتھ بہٕ روزَے بال کَوہال وَلو۔" بیٚیہِ اوس دوٚدُم دِل شوقہٕ چانے۔ بیٛاکھ اوس گۄڈٕ مدنو روٗدۍ ہم دوٗرِ لو، یِم ٲسۍ مےٚ سکوٗل منٛزٕے کٔرمٕتۍ یاد۔ یِم ترٛےٚ بٲتھ ؤنِم، اَتہِ دِتۍ یِمو رۄپیہِ 3۔ ژورو دِژٕ 4 رۄپیہِ۔ أمۍ ووٚن وۄستَن، دوٚپُن، "تھاو چَندَس۔" تۄہہِ ما یاد کُس سَنہٕ آسہِ ہے؟ تۄہہِ ما یاد کُس سَنہٕ آسہِ ہے؟ یہِ کیٛاہ، یہِ آسہِ ہے، مان ژٕ، یاد نَے چھُم یہِ کینٛہہ، بہٕ اوسُس 20 وُہُر تَمہِ ساتہٕ۔ اچھا، اچھا، اچھا۔ کم عمری۔ 20 وُہُر، 20 وُہُر۔ 18 وُہُر، 18 وُہُر اوسُس بہٕ تَمہِ ساتہٕ۔ حضرت جناب عالی تہٕ بس درٛاس بہٕ أتھۍ سۭتۍ حظ گٮ۪ونہِ۔ ایز پٔر بچہٕ کوٚٹ۔ اَوا، اَوا، اَوا۔ بچہٕ کوٚٹ۔ تِمن دۄہن اوسُس بہٕ نژان صرف۔ کۭتِس کالس؟ نہ، بہٕ کیٛاہ وَنہٕ؟ تقریٖباً اوس مےٚ 40، 45 ؤرین۔ پتہٕ چھُنہ ضروٗری، وۄستاد کُس روٗدوٕ تۄہہِ اَمہِ پتہٕ؟ اَمہِ پتہٕ ٲسۍ مےٚ واریاہ وۄستہٕ۔ ییٚتیُک اوس غلام حسن میٖر ہوکھریُک، لسی محمد حجام اوس أڑی گامُک۔ پتہٕ ییٚلہِ بہٕ اورٕ بۄن بۄن اوسُس، اَسہِ اوس تُلہٕ کھنیُک بیٛاکھ، تٔمِس ٲسۍ ناو غلام محمد ڈار۔ نہ، اصلی رہبری کٔمۍ کٔرِتھ فنس منٛز؟ رہبری کٔر مےٚ اصلی ییٚمی۔ کٔمۍ؟ ییٚمۍ بہٕ گرِ اوٚنُس، محمد ابراہیم لونن۔ اچھا، اچھا۔ بوٗزتھا؟ کیٛازِ گۄڈٕنیُک وۄستہٕ چھُ مےٚ یِہوٚے۔ پتہٕ گوس بہٕ یِمن جان جان وۄستادن سۭتۍ۔ یِم ٲسۍ نہٕ تیٖژ پارٹیا اَتہِ ییٚتہِ کینٛہہ۔ ییٚلہِ پتہٕ تۄہہِ 40 ؤرین نوٚژوٕ، پتہٕ ییٚلہِ تۄہہِ نژُن ترٛووٕ، تَمہِ پتہٕ بنے پتہٕ پارٹی، پنٕنۍ پارٹی۔ پتہٕ بنٲو پنٕنۍ پارٹی۔ پتہٕ ٲسۍ تُہۍ گژھان تُہۍ خانٛدرن کِنہٕ صوٗفی محفلن؟ پتہٕ ٲسۍ خانٛدرن تہِ گژھان، مگر صوٗفی محفلن تہِ گژھان۔ صوٗفی محفلن منٛز کر ترٛووٕ تۄہہِ پتہٕ قدم؟ اَتھ گوٚو کمٕے کال۔ تقریٖباً۔ مگر 10 20 ؤری گٔے اَتھ۔ اَتھ گٔے 10 20 ؤری۔ نہ، ریڈیو کشمیرس ییٚلہِ تُہۍ گٔیوٕ۔ ریڈیو کشمیٖرے گٔے أسۍ، تِمن دۄہن اوس أسۍ، تِمن دۄہن ٲسۍ أسۍ أتھۍ فنس سۭتۍ، ہۄتھ خانٛدرن سۭتۍ حظ۔ تِمن دۄہن گوٚو لۄکُٹ اوسُس بہٕ تِمن دۄہن۔ مطلب، ریڈیو کشمیر دوران ٲسۍ پتہٕ صوٗفی محفلن گژھان، فقیٖری منٛز ٲسۍ تُہۍ گژھان صوٗفی محفلن؟ نہ، تِمن دۄہن ٲسۍ نہٕ گژھان أسۍ۔ تِمن دۄہن ٲسۍ گژھان أسۍ صرف اَتھ خانٛدر گٮ۪وَن حظ۔ وۄنۍ اگر کانٛہہ فقیٖر سُہ تیُتھ آسہِ ہے، یُس وَنان اوس، "نہ سا وَن"، ییٚتہِ اوس یاسیٖن صٲبا، یاسیٖن صٲبا وۄہرام صٲبنہِ۔ سُہ اوس نِوان اَسہِ صوٗفیانہ محفلن۔ تہٕ اَصٕل اوس سُہ تہِ۔ تۄہہِ چھا تٔمِس گیومُت؟ اَوا۔ یاسیٖن صٲبَس؟ میٖرک صٲبَس تہِ۔ اچھا۔ میٖرک صٲبَس، تَتہِ تُلہس بہٕ تھوٚد۔ ضمنی عرض چھُم، ییٚلہِ تُہۍ بچہٕ ہِرکی ترٛٲوٕ تہٕ صوٗفی محفلن گٔیوٕ تُہۍ گٮ۪ونہِ، فقیٖرن گٔیوٕ تُہۍ گٮ۪ونہِ۔ آ۔ تۄہہِ کُس کوٚروٕ گۄڈٕ پانَس فقیٖر؟ کیٛازِ؟ گۄڈٕ گژھان فنکار۔ اَسہِ اوس نا یِہوٚے فقیٖر پَنُن یِہوٚے۔ کُس؟ اَسہِ اوس یِہوٚے مُبارک صٲبٕے فقیٖر۔ کَتیُک؟ نظر ٲس تٔمۍ سٕنٛزٕے اَسہِ۔ تہٕ ییٖتِس کالَس أسۍ یوٚتتھَس وٲتۍ۔ سُہ اوس تُلہٕ کھنٛڈ روزان، بیٚیہِ ٲروٕنۍ لۄکٕٹۍ پورِ۔ اچھا، اچھا۔ تِم ٲسۍ نہٕ پانہٕ گٮ۪وُن بوزان کینٛہہ؟ نہ، میون اوس بوزان۔ تِمن کیٛاہ اوس شریٖف؟ تِمن اوس مُبارک صٲب ناو۔ تِم ٲسۍ گٮ۪وُن بوزان؟ آ، بوزان اوس۔ تِمن کُس سلسلہٕ اوس پانَس؟ تِمن اوس، مان ژٕ، فقیٖری تہِ ٲس تِمن، تِمن اوس یہِ شریعتی لٲن تہِ، تِمن ٲس ہُہ طریٖقتٕچ تہِ۔ پانہٕ کُس اوسُکھ فقیٖر؟ تِمن تہِ چھَم نہٕ پَتہ۔ اَکہِ دۄہ بَنے دٔلیٖل، دوٚپُن أکِس طٲلبَس گژھِ نا آسٕنۍ، میٲنِس فقیٖرَس کُس چھُ فقیٖر؟ دوٚپُن رشیٖد اعظم ژٕ، تٔمِس اوس مول فقیٖر، سراج صٲبَس تٔمِس پَنُن مول۔ دوٚپُن، "آز اَن ژٕ نفر زٕ ژور۔" مےٚ دوٚپ، "نہ، ژٕ نہ چھُکھ گٮ۪وُن بوزنٕے۔" دوٚپُن، "نہ، آز حظ چھُ بوزُن۔" مۄخصر حظ گٔے أسۍ تہٕ وٲتۍ بۄکَے۔ تَتہِ چھُ یِمَن باغا اَکھ، أتھۍ منٛز چھُ مکان، أتھۍ باغَس منٛز۔ اَما اَتھ منٛز کٔر أمۍ کٲم، یہِ ہسا یہِ، یہِ چھُ اَکُے مکان اَتھ منٛز۔ بوٗزتھا؟ دوٚپُن، یہِ ہسا یہِ، دوٚپُن، "ہے، اوٗرۍ وٲتۍ۔" مےٚ دوٚپُس، "اَدٕ کیٛاہ؟" وۄنۍ وَنَے ژھوٚٹ ژھوٚٹُے۔ أمۍ حظ کٔر کٲم، یہِ ہسا یہِ کالچَس ییٚلہِ گٮ۪وُن لوٚگ، اَتہِ گوٚو جوانا اَکھ کھڑا، مگر جوان چھُ خطرناک یہِ۔ یِتھ پٲٹھۍ چھےٚ مےٚ نَرِ۔ یہِ گوٚو کھڑا تہٕ بس، یہِ چھُ وٕچھان پیٖرَس یورٕ، پیٖر چھُ وٕچھان اورٕ۔ مےٚ ژوٚل نیٖرِتھ، مےٚ دوٚپُس، "نہ حظ، یہِ چھِ زرٛنٛڈَن ہٕنٛز لڑٲے تہٕ یہِ سرٛنٛڈَن ہٕنٛز لڑٲے تہٕ زرٛنٛڈَن ہٕنٛز شامت۔" بوٗزتھا؟ مگر مےٚ وٕچھ پیٖرَس پنٛنِس ییٖژ أچھ گٔے أمِس۔ تقریٖباً چھِ ڈایَن گٲنٛٹَن یِم، أسۍ چھِنہٕ ژھۄپہٕ کران گٮ۪ونَس کینٛہہ۔ بس کینٛہہ تام کوٚر پیٖرَن تہٕ آو یہِ تڑنۍ کٔرِتھ پتھر لاینہٕ۔ جوان۔ یہِ جوان، یہِ لڑکہٕ۔ آ۔ ییٚلہِ پتھر پیوٚو تہٕ دوٚپُن، "تَلے رشیٖد تھوٚد وۄتھ۔" مےٚ دوٚپُس، "نہ حظ، کیٛازِ؟" دوٚپُن، "یہِ شیٖرِن بٲگراو یِمن۔ یِم چھِ بٲژ 41 گرِ۔" کٔژ؟ 41۔ 41 بٲژ چھِ یِم گرِ۔ بہٕ ووتُس تھوٚد، مےٚ بٲگرٲے سارنٕے۔ مےٚ دوٚپُس، ییٚمِس، دوٚپُن، "دِ أمِس تہِ اکھ پھوٚلہ۔" دیُت مےٚ سارنٕے وۄنۍ تہٕ بیوٗٹھُس۔ أمِس آیہِ زبان وۄنۍ، أمۍ دوٚپُس، دوٚپنَس، "نہ حظ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، أسۍ حظ ٲسۍ ییٚتہِ، أسۍ تہِ حظ چھِ 41 بٲژ۔" تصرُف دار چھُ وَنان، "أسۍ تہِ چھِ 41 بٲژ۔" بوٗزتھا؟ یہِ چھُ مےٚ تٔمۍ سُنٛد، یہِ نا وٕچھمُت اَکھ نظارٕ اَکھ۔ حضرت جناب عالی، أمۍ کٔر کٲم، یہِ ہسا یہِ، پَتہٕ ووٚن مےٚ مٲلکَس، مےٚ دوٚپُس، "ہتا ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ اوسُے گژھان؟" دوٚپُن، "ہے، أسۍ ٲسۍ کالچَس بٲژ سٲری شۄنٛگان، صُبحَس پٲٹھۍ ٲسۍ آسان أکسٕے کمرَس منٛز۔ صُبحَس ٲسۍ نۄشہِ تہِ أتھۍ منٛز، کورِ تہِ أتھۍ منٛز۔" دوٚپُن، أسۍ تہِ أتھۍ منٛز۔ دوٚپُن، مےٚ أنۍ کم کم پیٖر یور، کم کم فقیٖر أنۍ مےٚ یور۔ پَتہٕ درٛاو سُہ، تقریٖباً نٮ۪صٕف رٲژ تَتہِ۔ کوٚڑُن أمۍ۔ دوٚپنَس، "نہ سا، مےٚ دِ فی جانوَرو منٛز اَکھ اَکھ جانوَر۔" عرض چھُم، ییٚلہِ اَکھ فنکار فقیٖرَس گٮ۪ونہِ گژھِ، چھُنہ؟ اَوا۔ فقیٖر کَمہِ مِزازُک آسہِ، فنکار کَمہِ مِزازُک آسہِ؟ اَوا۔ پَنُن پَنُن چھُنہ مِزاز؟ اَوا۔ کوٗتاہ خبردار گژھِ اَکھ فنکار آسُن کہِ فقیٖر کَپٲرۍ کِنۍ تُلَن بہٕ، نہ، پَتہٕ فقیٖرَس چھُ پَکناوَن، پٮ۪وان وَنُن، ژٕ کَمیُک بوزَکھ، ژٕ کیٛاہ بوزَکھ؟ کٔمۍ سُنٛد بوزَکھ؟ شمش صٲب بوزِ کھا، نعمہٕ صٲب بوزِ کھا، رحیٖم صٲب بوزِ کھا؟ یہِ چھُ فقیٖرَس آسان وَنُن۔ ٹھیٖک۔ گٮ۪وَن وٲلِس چھَنہٕ ؤہی کینٛہہ۔ أمِس یی نہٕ ؤہی۔ ٹھیٖک، ٹھیٖک۔ نہ وَنہِ گٮ۪وَن وول، بہٕ چھُس یہِ ہسا یہِ کُس تام ترٛٹھ۔ نہ۔ أمِس گٮ۪وَن وٲلِس گژھِ آسٕنۍ واریاہ نرمی۔ واریاہ نرمی، واریاہ نرمی۔ أمِس گژھِ نہٕ آسُن کٲم پانَس، بہٕ چھُس کۄس تام ترٛٹھ۔ سُہ چھُنہٕ گٮ۪وَن وول کینٛہہ۔ ییٚمِس پنٛنِس پانَس منٛز غروٗر گژھِ، سُہ چھُنہٕ گٮ۪وَن وول۔ اَتہِ چھےٚ مےٚ ضِمنی عرض۔ أسۍ چھِ فقیٖری محفلن منٛز گژھان ہیٚچھنہِ۔ ٹھیٖک۔ ہیٚچھنہِ، نہ کہِ سوال جواب کرنہِ۔ نہ۔ کُنہِ جایہِ چھُ آسان فقیٖر، تٔمِس چھُ آسان پانَس پَیی مےٚ کیٛاہ چھُ بوزُن۔ مگر فنکار چھُ آسان تَتھ منٛز خبردار آسان۔ کینٛہہ فنکار چھِ تِم تہِ۔ عرض، تِم تہِ وٕچھُن فنکار۔ اَدٕ کینٛہہ چھِ فنکار۔ فقیٖرَس آسان پانَس پَیی مےٚ کیٛاہ چھُ بوزُن۔ مگر فنکارَس آسان پَتہ مےٚ کیٛاہ چھُس وَنُن۔ ییٚتہِ اوس اَسہِ صوٗفۍ صٲب۔ کُس صوٗفۍ صٲب؟ غلام محمد صوٗفی۔ اچھا، رحمتہ اللہ۔ أمِس وَنان اَمہٕ صوٗفۍ، اَمہٕ صوٗفۍ، اَمہٕ صوٗفۍ۔ سُہ اوس اَسہِ بَب، مان ژٕ۔ تٔمِس ٲس یہِ پَتہ لَگان، فقیٖر کَمہِ آیہِ چھُ، کَمہِ آیہِ بَنوو۔ کِتھ کٔنۍ تُلہون، کِتھ کٔنۍ پَکناوہون، پَتہٕ چھُ واپَس تہِ اَنُن۔ یہِ چھُنہٕ، گٮ۪وُن چھُنہٕ سہل کینٛہہ، یہِ چھُنہٕ، بٲتھ ووٚن، اَتھ چھِ ہیٚڈ، بٲتَس چھِ ہیٚڈ۔ مان، یہِ چھُ ہیٚرِ ہیٚرِ کھسُن۔ یہِ چھُنہٕ لاسٹُک مِصرٕ گۄڈٕ وَنُن، گۄڈٕنیُک وَنو لاسٹَس، تیٚلہِ چھُ فقیٖر یا مُقام بے مُقام، گۄڈٕ کیٛاہ شوٗبہِ، پَتہٕ منٛزَس کیٛاہ شوٗبہِ، صُبحَس کیٛاہ شوٗبہِ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یہِ چھُ صحیح۔ اَتھ کیٛاہ شک چھُ؟ مگر أڑۍ فقیٖر چھِ بُزرگ بیٚنہِ، تِم سٲری چھِ رٕتی، اَسہِ چھُنہٕ تَگان مطلب سوال سٲری چھِ رٕتۍ، مگر اَکھ مگر تِمَن فنکار یہِ وَنٮ۪کھ، تِم چھِ کَران آنکار آسان بٲگراوان۔ گٮ۪وُن ما چھُکھ فِکرِ تَران؟ چھُ ییٚمِس فقیٖرَس گٮ۪وُن فِکرِ تَرِ، فقیٖری چھِ سۄے، سُے بوزِ گٮ۪وُن۔ یہِ صوٗفیانُک مطلبٕے چھُ کیٛاہ؟ کۭژاہ کلام معاف۔ کیٛاہ نظرِ گژھان آز پٔتمہِ فقیٖری منٛز تہٕ أزچہِ فقیٖری منٛز؟ آز چھُنہٕ تَمہِ آیہِ۔ کیٛاہ مطلب تُہُنٛد نظر؟ تُہۍ چھِو نا فقیٖری محفلن منٛز گژھان؟ تَمہِ آیہِ چھُنہٕ فقیٖر کینٛہہ، وٕنکیٚس چھِ پونٛسَس پَتہٕ۔ فقیٖر چھُ وٕنکیٚس پونٛسَس پَتہٕ۔ أمِس نا پیٖر وَنان کٲنٛسہِ۔ یِم چھِ تسبیٖح ژھٕنان نٲلۍ نا۔ بیٚیہِ چھِ کَران کٲم، یہِ ہسا یہِ ژھٕنِکھ تسبیٖح نٲلۍ۔ حضرت درٛاے۔ یِم چھِ یِمَن زَنانَن پَتہٕ، مٔہنِیَن پَتہٕ، بوٗزتھا؟ تِم تہِ گٮ۪وُن بوزان۔ اَتھ گٮ۪وُن بوزنہٕ سۭتۍ کیٛاہ گوٚو؟ گٮ۪وُن چھُ بوزان ہوٚتٮ۪تھ شُر تہِ۔ آ، محفلہِ ہوٚتہِ بوزِ، یہِ ہسا یہِ، بہٕ گوس اَکہِ دۄہ یوٚت ٲسۍ گٮ۪ونی کہِ یوٚت۔ بہٕ چھُس وَنان، شمس صٲبُن کیٛاہ تام بنٛد گوس دردام کاکُلو، مۄکلُن چھُ دۄشوار مُشکِلو۔ مٲلکَن ووٚن اَتہِ، دوٚپُن، "نا، ژٕ کیٛاہ چھُکھ وَنان؟ یہِ کیٛاہ حظ چھُکھ وَنان؟" مےٚ دوٚپُس، "ہتا یارٕ میٛانہِ، کیٛازِ؟ دٔلیٖل کیٛاہ؟" دوٚپُن، "نا، ژٕ وَن نوٚو کینٛہہ۔" مےٚ دوٚپُس، "أمۍ سٕنٛدۍ یا شمس صٲبُن ترٛٹھ۔" کۭژاہ کلام معاف، سۄ ٲسا خانٛدر محفل کِنہٕ صوٗفی محفل؟ سۄ ٲس خانٛدر محفل۔ بوز ژٕ کَتھ، سۄ ٲس خانٛدر محفل۔ یہِ حظ گوٚو نٮ۪صٕف رٲژ تھوٚد، أمۍ کوٚر مےٚ وۄنۍ نالہٕ مُتا والہٕ مُتا، دوٚپُن، "ہے، ژےٚ گوٚو یِتھے ہیوٗ۔" مےٚ دوٚپُس، "نہ، مےٚ گوٚو نہٕ یِتھے ہیوٗ، مگر گرٛاو یی شمس صٲبنہِ۔" ٹھیٖک، ٹھیٖک۔ مےٚ گرٛاو یی شمس صٲبنہِ۔ خانٛدر چھُ یِمن أمِس نیٚچوِس۔ کھٔتۍ أسۍ صُبحس 7:30 گرٕ۔ پگاہ پٔتۍ ووٚتھُس نا بہٕ اسلام آباد۔ بہٕ گوس اَپٲری، یِمن اوس دُکان، مٮ۪وٕ دُکان اَتٮ۪س۔ یہِ وُچھ مےٚ بنٛد۔ مےٚ ووٚن اَتٮ۪س یِمن دُکاندارن، مےٚ دوٚپ، "ہے، ییٚمِس کیٛاہ دٔلیٖل؟" دوٚپُن، "ہے، سُہ مول، أمۍ موٗد أمِس کالے۔" اَمی دۄہ صُبحس، اَمی دۄہ صُبحس۔ اَدٕ سُہ کَتہِ اوس مےٚ سۭتۍ واریاہَس کالَس کَتھٕے کَران؟ دوٚپُن، "ہے، مےٚ مورُتھ مول ژےٚ۔" ضِمنی عرض چھُم۔ مےٚ دوٚپ، "مےٚ کیٛاہ گوٚو؟" یہِ آو آے تٔمِس گرٛاو ہوٚتہِ شمس صٲبنہِ۔ دوٚپُن، "ہے، شمس صٲبُن وَن، ییٚتہِ وَن کینٛہہ بدل۔" أسۍ ٲسۍ خانٛدرَس منٛز تہِ، بہٕ اوسُس گٮ۪وان نعمہٕ صٲب تہِ، رحیٖم صٲب تہِ۔ پَنُن پَنُن۔ بوٗزتھا؟ بہٕ اوسُس گٮ۪وان تٔمۍ سُنٛدُے، یِمن شٲعرَن ہُنٛد تہِ۔ اَصلٮ۪ن شٲعرَن ہُنٛد۔ وٕنکیٚس چھِ بَچہٕ کھنٛڈ چھِنہٕ تہِ گٮ۪وان کینٛہہ۔ وٕنکیٚس چھِ تِم گٮ۪وان یِہوٚے، بوٗزتھا؟ ژٕ چھَکھ ہے بالہٕ اَپارِ تہٕ بہٕ چھُسَے بالہٕ یَپارِ۔ والان پَنٕنۍ راتھا نَکھٕ۔ آ، راتھا والان نَکھٕ۔ اگر بہٕ رشید صٲبَس اَکھ عرض اَکھ کَرٕ، رشید صٲب ما گژھِ مےٚ ناراض اَتھ پٮ۪ٹھ؟ نہ، بہٕ کیٛازِ گژھَے ناراض؟ نہ گژھن مےٚ ناظرِن تہِ ناراض۔ کیٛازِ یۄس کَتھ آسہِ نا، پوٚز کَتھ اگر آسہِ، ٹیوٚٹھ گژھِ نہٕ لَگُن کٲنٛسہِ۔ نہ۔ اکثر چھِ اَسہِ پَتہٕ وَنان، دَپان، "ہَتہٕ حظ، تُہۍ حظ گٔیوٕ فنکارَس نِش، تُہۍ حظ گٔیوٕ"، تہٕ یَتھ کَتھِ کھَسَس تہٕ واش کٔرِو کَرنہٕ کینٛہہ۔ آز چھِ کانٛہہ بُزرگ آسان، فقیٖر وَنان پانَس، پانَس دعویٰ کَران، "ہے، مےٚ چھِ بُزرگی، بہٕ چھُس فقیٖر۔" پَتہٕ سُہ تہِ لاگان گَرِ شَب۔ عرض تہِ بوٗزِو، عرض۔ ٹھیٖک، سُہ چھُ لاگان پنٕنۍ شب۔ پَنُن خوٗن زالان سٲری، چھِنہ؟ سٲری چھِ رٕتی۔ رٕتۍ۔ سُہ تہِ چھُ پننہِ ؤرۍ پتہٕ شب لاگان۔ پتہٕ آسان تِم کِتاب تھٲومٕژ، پنٕنۍ کِتاب ایاز۔ پتہٕ دَپان طٲلبَن، "ژٕ اَن سا کَٹھ، ہۄنہِ زیُن، یہِ اَنہِ کۄکُر، ہُہ دِیہِ پونٛسہٕ تہٕ محفِل چھِ کَرٕنۍ میٛانہِ گرِ۔" اَوا۔ پتہٕ دَپان سُہ فنکار، دَپان، "سُہ چھُ گٮ۪وُن چھُ ژےٚ میونُے یوت۔ اگر ژےٚ بیٚیِس شٲعرٕ سُنٛد گیوٚوُتھ، تیٚلہِ چھِنہٕ مےٚ کٲم نیران کِہیٖنۍ۔ یِم تہِ فقیٖر چھِ مےٚ نِش۔" یِم تہِ آسن۔ میں ان کو بولتا ہوں۔ آسن نہ حظ، تِم فقیٖر چھِ مےٚ نِش۔ دَپان، ہے، اگر ہسا أسۍ محفِلہِ منٛز بدل کٲنٛسہِ ہُنٛد، بُزرگہٕ سُنٛد کلام بوزو، اَسہِ چھَنہٕ پتہٕ کٲم نیران کینٛہہ۔ اچھا۔ ہُمِس گژھِ نہٕ کلہٕ دود ٹھیٖک کینٛہہ، ییٚمِس ترِ نہٕ تصرُف کینٛہہ، اچھا۔ ہُمن بنن نہٕ باغس ژوٗنٛٹھۍ کینٛہہ۔ غرض چھُ کہِ میون یوت چھُ گٮ۪وُن۔ مگر تۄہہِ ووٚنوُ نا، دوٚپُن، مےٚ ہسا گیو خانٛدرس منٛز شمس صٲبُن رحمتہ اللہ علیہ سُنٛد کلام تہٕ أمۍ دوٚپ، "ژٕ کیٛاہ چھُکھ گٮ۪وان؟" یَتھ محفِلہِ منٛز نہٕ گۄڈٕ شمس صٲب رحمتہ اللہ علیہ، نعمت صٲب، صمد میر صٲب، کٲنٛسہِ ٲسۍ کلام گٮ۪وان یِیہِ، اَتھ محفِلہِ کُس روزِ ذِمہٕ وار؟ یا پتہٕ صُبحس ییٚلہِ محفِل اختتام واتہِ، صُبحس تہِ کرو پتہٕ بنٛد کٲنٛسہِ بُزرگس سٕنٛدِ، یہِ کھسہِ نا محفِلہِ کٲنٛسہِ ذِمہٕ وار بارِ؟ کھسہِ کِنہٕ کِہیٖنۍ نہٕ؟ یُس وۄنۍ بُزرگ پانَے چھُ لیٖچھان کِتاب، پَتہٕ دَپان چھُ فنکار، دَپان چھُ، "ژےٚ گۄڈٕ تہِ گیٚزِ میونُے، صُبحَس تہِ گیٚزِ میونُے۔" اَتھ محفِلہِ کُس روزِ ذِمہٕ وار؟ اَتھ روزِ پیٖرٕے، اَتھ کُس روزِ؟ ییٚمۍ سُنٛد گیٚیَن، سُے ہسا روزٮ۪س، اَتھ کُس روزِ ذِمہٕ وار؟ تٔمِس ما گژھِ پَتہٕ تیٚلہِ یِہوٚے ہُمِس نِش باشا؟ تٔمِس ما گژھِ پَتہٕ ہُمِس دُکاندارَس نِش باشا؟ سُہ چھُ تٔمِس کٲشِر پٲٹھۍ پَننُے کلام۔ سُہ ما چھُ بیٚیہِ سُنٛد کلام؟ سُہ چھُ ذِمہٕ وار تہِ سُے تہٕ کلام تہِ چھُ تٔمۍ سُنٛدُے۔ مگر پرٛٲنۍ عٲرِف دَپان، تِم ٲسۍ نہٕ پرٛٲنۍ عٲرِف، احد صٲب زرگر رحمتہ اللہ علیہ، دَپان، تِم ٲسۍ نہٕ پَنُن بوزان کینٛہہ، تِم ٲسۍ دَپان، "مےٚ بوزنٲیِو تُہۍ بیٚیہِ سُنٛد۔" لُکھ ووٚن۔ یہِ چھُ مےٚ پانہٕ بوٗزمُت، تَتٮ۪س نیٚچوِس نِش۔ دَپان، زرگر صٲب ٲسۍ دَپان، "نہ، مےٚ چھُ پَیی مےٚ کیٛاہ چھُ ووٚنمُت، مےٚ بوزنٲیِو تُہۍ بیٚیِس عٲرِف سُنٛد۔" بیٚیہِ سُنٛد، یہِ چھُ ضروٗری۔ أزِکۍ فقیٖر دَپان، "نہ، مےٚ بوزنٲیِو پَننُے، مےٚ بوزنٲیِو بیٚیہِ سُنٛد کینٛہہ۔" یہِ چھا غلط کِنہٕ صحیح؟ نہ، یہِ چھُ صحیح۔ یہِ چھُ صحیح، آز چھُ فقیٖر وَنان، مےٚ گیوٚو آز، میونُے گیٚیِو سا راتَس۔ بوٗزتھا؟ تہٕ بہٕ چھُس نہٕ تِمَن فقیٖرَن گژھان کینٛہہ وۄنۍ۔ بوٗز یہِ کوٚت کَتھ بوٗز۔ نہ، بہٕ نَے چھُس گژھنٕے۔ یُس وۄنۍ مےٚ گٮ۪و پَننُے یوت۔ بوٗزتھا؟ بہٕ گژھٕ۔ مےٚ کیٛاہ ضروٗرت؟ بسم اللہ زَن کَرو أسۍ، کَمہِ سۭتۍ کَرو أسۍ سازَس بسم اللہ؟ وۄنۍ کَرو کینٛہہ، شمس صٲبنٕے کَرو۔ رحمتہ اللہ علیہ۔ رحمتہ اللہ علیہ، شمس صٲب۔ ژھوٚرُے پَہَن یہِ مسلہٕ۔ رحمة للعالمين يا رسول. ہم شفیع المذنبین یا رسول۔ یا رسول اللہ، بہ فریادم برس، یا نبی علا ندارم جز تو کس۔ مشکلم پیش است من اندر بے کسی، یا رسول اللہ، ہمارا تو بسی۔ چو سالک و مای بند رہ، کم دیو جامن اندرے۔ دیوان گوٚمُت سۄندرے، کم دیو جامن اندرے۔ ناسوت مٔنٛزۍ گژھ ژھٹنہِ وۄنۍ، ملکوت نِش گژھو پرٛزنہٕ۔ جویہِ چھے نیران آگرے، کم دیو جامن۔ میٲنۍ اندرے۔ چو سٲلِکو مۄیی بندرے، کم دیو جامن اندرے۔ عاشقو برزخ سر ژٕ کر، مجاز جسم تر تر۔ عاشقو برزخ سر ژٕ کر، زاہد چھِ تمہِ نِش بے خبر۔ عٲرفن جبروٗت مظہرے، کم دیو جامن اندرے۔ چو سٲلِکو مۄیی بندرے، کم دیو جامن اندرے۔ آ شمشِ دل کرتان سرے، گژھ نہٕ گٔژھِتھ تُہُنٛدُے گرے۔ ورا الورا معنی پرے، کم دیو جامن اندرے۔ ورا الورا معنی پرے، کم دیو جامن اندرے۔ مرحبا، مرحبا۔ شمس رحمت اللہ رٲضۍ، تۄہہِ تہِ رٲضۍ، اَسہِ تہِ رٲضۍ۔ آ، انشاءاللہ رٲضۍ، سٲری، سٲری رٲضۍ۔ اگر عرض کرو رشید صٲبس، دپہوس، کیٛاہ ٹچ چھُ یتھ سازس تہٕ روحس پانہٕ ؤنۍ؟ کیٛاہ فرمایش؟ یہِ چھُ ٹچ، وٕچھِو کیٛاہ چھُ گژھان۔ ییٚلہِ شوق چھُ گژھان کُنہِ چیٖزُک، یہِ گژھِ یار بناوُن۔ یِتھ پٲٹھۍ یاران چھُ کٲنٛسہِ سۭتۍ گژھان، تِتھے پٲٹھۍ چھُ یہِ یار بناوُن۔ کٲشِر پٲٹھۍ، بہٕ چھُس أچھ ٹُوِتھ، بہٕ چھُس باجہِ وایان۔ یہِ چھُ یِمن دِلچن تارن لگان یہِ پَے، یہِ کوٚتتھ گژھِ واتُن۔ أچھو سۭتۍ چھُنہٕ وٕچھنُے اورٕ اِنسان۔ ٹھیٖک۔ چھُنہ؟ ہُم أچھ چھِ بیٛاکھ، تِم أچھ چھِ بدل۔ کٕم أچھ؟ تِم چھِ دِلچہِ أچھ۔ تِم چھِ ہُم بدل أچھ۔ یہِ کٕمو أچھو سۭتۍ چھُ وایُن؟ یہِ چھُ دِلچو أچھو سۭتۍ آسان وایُن۔ یہِ چھُ آسان، ییٚلہِ یہِ سُر أمِس برابر یَتھ سۭتۍ رَلہِ، تیٚلی وَزِ یہِ۔ نَتہٕ کَتہِ وَزِ؟ اگر بہٕ عرض کرٕ ہا، فرمٲیتو۔ کٔژ چیٖز چھِ سازس منٛز آسان؟ یَتھ منٛز چھِ سُر ستھ۔ ستن سُرن منٛز چھِ پٮ۪وان تار بناوٕنۍ۔ بوٗزتھا؟ پتہٕ شُد گیٚوتن کانٛہہ، کومل گیٚوتن کانٛہہ، بیروے گیٚوتن کانٛہہ، بوٗزتھا؟ یِم چھِ واریاہ سُر اَتھ۔ یِم ستھ سُر چھِنہ اِنسانس پانس نِش تہِ۔ یِم گژھن سا پانس ترٕنۍ فِکرِ۔ ٹھیٖک۔ یِمے گژھن نہٕ أمِس گٮ۪ون وٲلِس فِکرِ ترٕنۍ۔ کٕم؟ سُر۔ یِمے سُر۔ ییٚلہِ أمِس فِکرِ ترن۔ اَوا، تُہۍ چھُو گیٚوان پانے اَصٕل پٲٹھۍ۔ وۄنۍ چھِ ذِمہٕ عرض مےٚ۔ تُہۍ چھِو وایان پانہٕ باجہِ ہارمونِیَم۔ اَوا۔ کانٛہہ چھُ وایان رباب، اَوا۔ کانٛہہ چھُ وایان سارنٛگ، اَوا۔ کانٛہہ چھُ وایان نوٚٹ، چھُنہ؟ یِم چھِ آسان ژور سامان۔ اَوا۔ تُہۍ تھٲیِو 2 مِنٹ توجہ مےٚ کُن، کلام کٔرِو تُہۍ پَتہٕ۔ اَتھ منٛز کیٛاہ چھُ مُذکر تہٕ مونث؟ اَتھ منٛز کیٛاہ مُذکر چھُ مونث؟ مطلب، مُذکر مونث چھُنہ ضروٗری۔ اچھا، کیٛاہ؟ اگر باجہِ، رباب، نوٚٹ، سارنٛگ ژور چیٖز چھِ، نر مادٕ، اَتھ منٛز کیٛاہ کَڑو أسۍ، نر کُس چھُ، مادٕ کُس چھُ؟ مادٕ چھُنہٕ اَتھ منٛز کٕہٕنۍ، مادٕ چھُنہٕ اَتھ وَنان۔ اَتھ کیٛاہ مادٕ وَنٮ۪کھ ژٕ؟ وٕچھ حظ۔ أسۍ چھِ ہیٚچھنٲومٕتۍ، نہ کہِ سوال جواب۔ یِم چھِ ژور سامان۔ ٹھیٖک، ٹھیٖک۔ سارن، رباب، نوٚٹ تہٕ باجہِ۔ باجہِ، ٹھیٖک۔ ییٚلہِ یِم ژۄشوَے سامان پَکہٕ گژھن، کیٛازِ تال چھُ ہُتھ نٔٹِس منٛز۔ ٹھیٖک۔ اگر نَٹِچ تال پھٔٹ، مۄکلیو گٮ۪وُن سورُے۔ سُر تہِ مۄکلیو أتی۔ یِم ستھ سُر وۄنۍ باجَس منٛز چھِنہ، اَوا۔ یِم ستھ سُر چھِ ربابَس منٛز تہِ؟ یِم چھِ سٲرسٕے منٛز۔ سارنٕے منٛز۔ سارنٕے منٛز تہِ۔ نٔٹِس منٛز تہِ؟ نٔٹِس منٛز تہِ۔ نٔٹسٕے یَتھ چھَنہ تال سٲرٕے۔ یہِ چھِ کیٛازِ دَپان وایُن زانن سٲری؟ تال زانہِ کھال کانٛہہ۔ دَپان، نَژُن زانن سٲری۔ گٮ۪وُن زانن سٲری، تال زانہِ کھال کانٛہہ۔ نَژُن زانن سٲری، ڈال زانہِ کھال۔ سُوُن زانن سٲری، نال زانہِ کھال کانٛہہ۔ سُوُن چھُنہٕ پَتہ کینٛہہ۔ یہِ چھُ پَنٛڈ۔ ہاں؟ سُوُن زانن سٲری، ہاں۔ نال زانہِ کھال کانٛہہ۔ وایُن زانن سٲری، تال زانہِ کھال کانٛہہ۔ تیٚلہِ چھا تال نٔٹِس منٛزٕے آسان؟ تال چھُ نٔٹِس منٛز۔ یِمو منٛز طبلس منٛز چھِ تال۔ ٹھیٖک۔ اتھ منٛز چھِ، نٔٹِس منٛز چھِ تال، ڈولکی چھِ، ڈولکی منٛز چھِ تال، مگر سُہ گژھِ وایَن وول آسُن۔ قطعہ کلام معاف، عرض چھُم۔ ژور چیٖز چھِنہ، ہاں۔ یِم ژورو چیٖزو منٛز کُس تھوٚد ماننہٕ یِوان اتھ منٛز؟ سامانس چھُ بابہٕ یِوان ماننہٕ رباب۔ ٹھیٖک۔ سامانُک بابہٕ چھُ رباب۔ بوٗزتھا؟ تہٕ مگر تال چھَس ہُمِسٕے۔ کٔمِسٕے؟ کٔمِسٕے؟ نٔٹۍ وٲلِس۔ ٹھیٖک۔ تال چھَس نٔٹۍ وٲلِس، ییٚلہِ نٔٹۍ وول آسٮ۪س خبردار، تیٚلہِ چھُ ٹھیٖک۔ تۄہہِ کٔرٕو کَتھ سَتَن سُرَن ہٕنٛز۔ یِم سَتھ سُر چھا اِنسانَس باگنہِ منٛز تہِ؟ یِم گژھن أمِس پانَس پَے لَگٕنۍ، سَتھ سُر چھِ یَتھ منٛز، تِم کَم چھِ۔ سُہ چھُ سا رے گا ما۔ سُہ چھُ سا رے گا ما پا دھا۔ کٔژ آیہِ؟ نی۔ کٔژ آیہِ؟ ستھ آیہِ برابر۔ بیٚیہِ گٔنٛزرٲیِو۔ سا رے گا ما پا دھا نی۔ یِم چھِ ستھ سُر۔ ستن سُرن ہُنٛد گژھِ آسُن کٲشِر پٲٹھۍ۔ تار تہِ چھِ یِمنٕے ستو سُرو مٔنٛزۍ گژھان۔ رٔشیٖد صٲبَس چھا پانَس یِم ستھ سُر سمجھ آمٕتۍ؟ ہاں؟ تُہۍ چھِو پانَس مےٚ کَتہِ یِن سمجھ؟ بہٕ کُس گٮ۪وَن وول چھُس ترٛٹھ۔ تیٚلہِ کِتھ کٔنۍ چھِو تُہۍ وَنان یِم سُر حظ؟ یہِ چھُ مےٚ بوٗزمُت، یہِ چھُ مےٚ بوٗزمُت بَڑٮ۪ن فنکارَن نِش۔ یِم بٔڑۍ فنکار چھِ، أسۍ چھِنہٕ تِمن تِہِنٛدۍ تَلپوٚت تہِ۔ تُہۍ کیٛاہ چھِو تیٚلہِ وایان؟ تُہۍ کُس؟ أسۍ چھِ وایان یِتھَے پٲٹھۍ حظ، أسۍ چھِنہٕ یِمن اَتھ ماتحت۔ بوٗزتھا؟ تیٚلہِ کِتھ کٔنۍ فِکرِ محفلہِ منٛز گژھان تُہۍ ماتحت چھِو اَتھ منٛز؟ اَدٕ کیٛاہ وۄنۍ، یہِ چھُنہ رَلاوان أسۍ۔ وۄستاد ما چھِ أسۍ؟ نہ، وۄستاد۔ تی وۄستاد چھِنہٕ أسۍ کینٛہہ، یَپٲرۍ بوٗزِو تُہۍ عرض میون۔ أسۍ چھِ گژھان فقیٖر محفلن منٛز، مگر وۄستاد چھِنہٕ کینٛہہ۔ أتھۍ مان ژٕ وۄنۍ یِہوٚے زَڑا ہِش چھِ نیران۔ نَتہٕ چھَنہٕ وۄستٲدۍ اَسہِ نِش کینٛہہ۔ نہ، یہِ تہِ ووٚن نہٕ کٲنٛسہِ بہٕ چھُس وۄستاد، یہِ چھِ ندامت، یہِ چھُ ضروٗری۔ مگر یہِ تُہۍ، مطلب، سُہ گٔے نا وۄنۍ چھکٕر۔ یہِ گیوٚو کوملَس منٛز۔ اَدٕ کوملہٕ منٛزی گژھِ نا پَتہٕ سُہ روٚف تہِ گژھُن۔ پَتہٕ گیوٚوُن روٚف، یہِ کَتھ حظ گٔے؟ شُدَس منٛز۔ نہ، نہ۔ تیٚلہِ؟ یہِ تہِ گژھِ کوملَس منٛزٕے گژھُن۔ ٹھیٖک۔ کیٛازِ؟ یہِ سَمجھٲیِو تھوڑا۔ کُر رایہِ۔ کُس؟ کُس رایہِ؟ نٔٹۍ وول حظ۔ سارنہِ وول چھُ راوان، ربٲبۍ چھُ راوان، نٔٹۍ وول رایہِ نہٕ کینٛہہ، تٔمِس چھِ تال دِنۍ۔ ٹھیٖک۔ کٲشِر پٲٹھۍ اگر کوملہٕ مٔنٛزۍ اِنسان گیٚیہِ، کوملہٕ مٔنٛزی گوٚژھ گژھُن روٚف۔ سُہ چھُ زیادٕ میوٗٹھ گژھان۔ تۄہہِ کوٚروٕ شُدٕ مٔنٛزۍ گژھِ بٲتھ، شُدٕ مٔنٛزی گژھِ آسُن ہُہ تہِ۔ روٚف تہِ۔ روٚف تہِ۔ آ، یِم چھِ بیروے منٛز آسہِ، بیروے منٛزٕے گژھِ آسُن روٚف تہِ تہٕ ہُہ تہِ۔ روٚف تہِ تہٕ بٲتھ تہِ۔ بوٗزوا؟ ییٚلہِ اکھ فنکار سٲل گاہ چھُ وایان، اَوا۔ بُنیاد کیٛاہ چھُ سٲل گاہ وایُن، مطلب کیٛاہ چھُ؟ سٲل گاہ وایان، أمِس چھُ ساز رَلان گۄڈٕنٮ۪تھ۔ یہِ چھا أتی گژھان طے بے، بیلو، سُر، کومُل، شُد، ٹھاٹھ، یہِ چھا أتی گژھان طے بے گژھان؟ نہ، طے بے چھُنہٕ یہِ۔ کٲشِر پٲٹھۍ وٕچھ، اَتھ کیٛاہ دٔلیٖل چھِ۔ مان ژٕ، ییٚمہِ ساتہٕ یہِ کٲشِر پٲٹھۍ وایو أسۍ یہِ، کیٛاہ یہِ حظ یہِ کانٛہہ طرز طرز وایو۔ اَوا۔ سُہ چھُ ییٚتی کران أسۍ۔ کَمہِ منٛز؟ ییٚمہِ منٛز چھِنہ کران أسۍ؟ کوملہٕ منٛز۔ شُدٕ منٛز۔ منٛز یا کوملہٕ منٛز، کُنہِ منٛز۔ یہِ چھُ کُنہِ تہِ منٛز نیران۔ ٹھیٖک۔ ییٚلہِ کانٛہہ طرز بنایہِ اِنسان، سُہ گژھِ یِمن سارنٕے نیرُن۔ ٹھیٖک۔ سازن دارن گژھِ نیرُن سارنٕے۔ ٹھیٖک۔ ادٕ چھُ یہِ رلان۔ پتہٕ چھُ ہُمِس اَتھِ تال، سُہ چھُ پانے دِوان تال۔ تٔمِس گژھِ خبردٲری آسٕنۍ وۄستاد۔ اگر پارٹی لیڈر پانہٕ رٔشیٖد صٲب چھُ، اَوا۔ أمِس ہا گوٚژھ آسُن پارٹی والٮ۪ن تہِ وَنُن، نہ حظ، آز حظ گیوٕ یہِ طرز، اَوا۔ آز حظ گیوٕ یَپٲرۍ کِنۍ۔ اَدٕ چھِنہ تِتھے کران چھِ وۄنۍ۔ کٲشِر پٲٹھۍ اَصلی چھُ ییٚمیُک فن چھُ ریاض۔ ریاض، ضروٗری۔ یَتھ چھُ ریاض کَرُن۔ یوٗت یَتھ ریاض کَرِ، تیوٗت چھُ۔ ییٚلہِ تَمہِ دۄہ پروگرام، تیوٗت چھُ أمِس تَمہِ دۄہ تُلو وایِتھ نیرو نا، اَتھ چھُ گرِ تہِ ریاض کَرُن۔ اَوا۔ اسلام آباد ڈسٹرکٹ چھُ کران کٲم، یِم چھِ صرف پونٛسَس پَتہٕ۔ سرینگر تہٕ ہُم بٔنِم گٮ۪وَن وٲلۍ، تِمَن چھُ تارِ ہُنٛد سخ، یہِ نہ پَے۔ محنت، محنت کران۔ تِم چھِ محنت کران۔ مان، ییٚتہِ چھُ وٕنکیٚس وۄستاد با محنت چھِ با سامان۔ وۄستاد زمان چھُ وٕنکیٚس یہِ حظ یہِ گُلزار احمد گنایی۔ بوٗزتھا؟ وٕنکیٚس چھُنہٕ تیُتھ گٮ۪وَن وولا کانٛہہ۔ تِم کَتھ منٛز اُستاد؟ فنَس منٛز ہا کِنہٕ کلاکٲری؟ سُہ چھُ پرٛٮ۪تھ کُنہِ منٛز، کلاکٲری منٛز۔ سُہ چھُ پرٛٮ۪تھ کُنہِ فنَس منٛز، پرٛٮ۪تھ کُنہِ فنَس۔ اردو گیٚیہِ، فارسی گیٚیہِ، بوٗزتھا، کٲشُر گیٚیہِ۔ تہٕ تٔمِس چھِ نفر ژور پانَس ہی۔ تِم چھِ وۄستادِ زمان۔ أکِس چھُ ناو وسیٖم نٔٹۍ وول، تیُتھ نوٚٹ چھُنہٕ ییٚتہِ وٕنہِ کشمیٖرَس منٛز وایان کانٛہہ۔ سُہ یارِ خاص مےٚ۔ آ، بیٚیہِ گوٚس شبیٖر احمد یازی، سُہ چھُ سارنہِ وول۔ بیٛاکھ گوٚو بِلال احمد، سُہ تہِ چھُ سارنہِ وولُے۔ سٲری زانان۔ آ، نذیٖر احمد چھُس وَرمُلیُک، سُہ چھُ رباب وایان۔ تِہُنٛد سَم چھُنہٕ کٲنٛسہِ نیران ییٚتہِ۔ یُس تِمن سَم چھُ پانہٕ ؤنۍ، سُہ چھُنہٕ بیٚیِس کینٛہہ اَتھِ یِوان۔ اگر پارٹی آسہِ پانہٕ ؤنۍ اِکٹھے، اَتھ کُس مَزٕ چھُ؟ اگر رشید صٲبُن رباب آز اوس تۄہہِ سۭتۍ، پگاہ اوس بیٚیِس سۭتۍ، سارنٕے وول اوس ہُمِس سۭتۍ، ییٚتہِ اوس، اَتھ چھا پارٹی مَزٕ راوان؟ اَتھ چھُ مَزٕ راوان۔ اَتھ چھُ مَزٕ راوان۔ کُل چھُ یَٹھان أکسٕے جایہِ۔ وجوہات کیٛازِ گژھن أکِس بیٚیِس؟ وجوہات کیٛازِ؟ اَمیُک خطا ما لیڈرس تہِ آسان؟ لیڈرس تہِ چھُ خطا۔ کٲشِر پٲٹھۍ کانٛہہ لیڈر اگر پونٛسہٕ کھیٚیہِ یِمن، کٲشِر پٲٹھۍ یِمن پارٹی پننہِ، تِمن چھُنہ گژھان مُشکِل۔ وَنان بٕڈِ بب جنت گن، اللہ تعالیٰ سٕنٛدِ رحمت، دَپان چھُ آسان تھوڑا گرِ تہِ خراب، ہنا آسان پھل تہِ اوٚدُر۔ تِمن چھُ مُشکِل گژھان۔ کٲشِر پٲٹھۍ یۄس پارٹی آسہِ، وٕنکیٚس چھِ گُلزار احمد گنیَس چھِ پارٹی۔ ٹھیٖک۔ سُہ کھیٚیہِ تِمن پونٛسہٕ۔ مثال، ہُم کَتہِ دِنَس پگاہ؟ تِم چھُ مجبوٗر، سُہ اَنہِ بیٚیِس جایہِ۔ آ، اگر سُہ تِمن سۭتۍ ٹھیٖک پٲٹھۍ پوٚک، سُہ چھُ تاوُمُت، یوٚتام سُہ زِندٕ چھُ۔ بیٚیہِ چھُنہٕ تٔمِس ژھانٛڈنُے تیٚلہِ کینٛہہ۔ کیٛازِ؟ سُہ چھُ بانَس پٮ۪ٹھ اَتھَے یوت تھاوُن، ہُمو چھُ آز وویمُت تہِ۔ کٕمو؟ تَتہِ سازن تِمن چھِ آسان پَیی کیٛاہ وایہِ۔ تِمن چھِ پَتہٕے آسان، آ۔ تِم چھِ ہر فن مولا۔ تٔمۍ سٕنٛدۍ پارٹی چھِ ہر فن مولا۔ پانَس کُس فنکار پسنٛد چھُ صٲبَس؟ مےٚ چھُ پانَس گُلزار احمد گاندھی۔ تٔمِس سۭتۍ مُلاقاتہ کوٚرمُت؟ ہے، کیٛاہ روٗد اَسہِ یَکجا، أسۍ ٲسۍ أکِس ٹایمَس منٛز یَکجا بَچہٕ کٔٹۍ۔ اچھا، اچھا۔ گُلزار احمد گاندھی، سُہ تہِ اوس بَچہٕ کوٚٹُے، بہٕ تہِ اوسُس بَچہٕ کوٚٹُے۔ اَوا، پَتہٕ کٔر أمۍ محنت زیادٕ۔ اَتھ گٮ۪ونَس کُن نا، أمۍ کٔر محنت۔ تۄہہِ کٔروٕ کَم؟ اَسہِ ترٛوو یہِ، أسۍ گٔے نا اِنشورنَس منٛز۔ اچھا، ٹھیٖک۔ مان، أسۍ گٔے اِنشورنَس منٛز، پَتہٕ گٔے مےٚ کیٛاہ تام یِم زنٛگہٕ بِہِتھ، تہٕ اَسہِ ترٛوو یہِ قٕصَے وارٕ پَتہٕ وارٕ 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 وارٕ۔ بوٗزتھا؟ وۄنۍ ییٚلہِ مےٚ پَتہٕ بیٚیہِ زنٛگہٕ گٔے ٹھیٖک، تہٕ مےٚ ہیوٚت بیٚیہِ اَتھ کُن کَرُن، مگر شوق گوٚو مےٚ تَتی سۭتۍ بیٚیہِ، أمِس گُلزار غنیَن سۭتی۔ بوٗزتھا؟ گُلزار احمد غنی چھُ وٕنکیٚس یہِ ٹاپ موسٹ کلاکار۔ مٔنٛزۍ کَرٕ ہا بہٕ عرضا اَکھ۔ فرمٲیتو۔ رشید صٲبَس کۭتیٛاہ مُشکِلات پیٚیہِ فنَس پَتہٕ تُلٕنۍ؟ شُمار چھُنہٕ کینٛہہ۔ مُشکِلات چھِ ضروٗری۔ اَتھ چھُنہٕ شُمار، وۄنۍ کۭتیٛاہ وَنَے بہٕ ژےٚ، یَتھ کۭتیٛاہ، مےٚ ٲسۍ ژوٗرِ نِوان خلق۔ نہ، ژوٗرِ نہٕ، مطلب، تۄہہِ کۭتیٛاہ آیوٕ پانَس مُشکِلات؟ بہٕ دِمہٕ مُشکِلات کیٛاہ آیہِ اَسہِ، اَسہِ ٲسۍ نہٕ کَتھٕے کَران، 3 ؤرِیَن کٔر نہٕ اَسہِ کٲنٛسہِ رِشتہٕ دارَن کَتھٕے۔ مےٚ۔ وجوہات، یہِ چھُ گٮ۪وَن وول۔ وجوہات کیٛاہ، یہِ چھُ گٮ۪ونہِ درٛامُت۔ بوٗزتھا؟ مےٚ دوٚپُکھ، نہ، بہٕ گٮ۪وٕ، مگر مَتہٕ کٔرِو مےٚ سۭتۍ کَتھ، مہٕ کٔرِو۔ پَتہٕ کٔر ساروٕے، ییٚلہِ مےٚ اَتھ منٛز ترقی کٔر۔ ریڈیو گٔے، دوٗردرشن گٔے، پروگرام کٔرۍ باقٕے۔ ییٚلہِ اَتھ منٛز ترقی کٔر، مےٚ ٲسۍ ییٚتہِ گژھان ترٛےٚ ترٛےٚ ترٛامہِ، ژور ژور ترٛامہِ بَتہٕ دۄہَس۔ تیٖتۍ ٲسۍ لُکھ یور یِوان۔ بوٗزتھا؟ یِم گٮ۪وَن وٲلۍ ٲسۍ دربٕدر مےٚ پَتہٕ پَتہٕ آسان۔ بوٗزتھا؟ کُل گٮ۪وَن وٲلۍ ٲسۍ دَپان، یہِ گوٚژھ اَسی سۭتۍ پَکُن۔ بیٛاکھ عرض چھُم، مےٚ چھُ عرضا یاد پٮ۪وان، نہ کہِ سوال۔ دَپان، تیٚلِکۍ فنکار ٲسۍ گٮ۪وان لولَس۔ لولَس۔ أزِکۍ فنکار گٮ۪وان چھِ پونٛسَس۔ یہِ چھُ مےٚ فنکارٕے ووٚنمُت۔ یہِ چھُ مےٚ پیٖروٕے ووٚنمُت۔ اَسہِ حظ اَنیٛاو فلٲنۍ فنکار، تٔمِس حظ کوٚر لفظ، پَتہٕ دوٚپُس، ہے، وۄنۍ گوٚو بیٛاکھ بَتھَن۔ دوٚپُن، ہے، مےٚ دِیِو تُہۍ یِم پونٛسہٕ کَم، مگر مےٚ گوٚو ژیر۔ تہٕ یہِ کَتھ حدس تام صحیح؟ یہِ چھُ صحیح۔ وٕچھِو، لولَس چھُ لول۔ نہ، یَپٲرۍ چھُنہ، اگر گھوڑا گھاس سے دوستی کرے گا تو کھائے گا کیا؟ اَتہِ چھُ پوٚز، محنت تہِ چھِ۔ اَتھ چھِ محنت تہِ لگان۔ اگر نہٕ گٮ۪وَن وٲلِس بِچٲرِس پونٛسہٕ دِن صُبحَس، مثال، أمِس تہِ عیال، أمِس چھُنہ عیال۔ آ، أمِس چھِ پونٛسہٕ نِنۍ۔ وۄنۍ گوٚو اَکھ چیٖز، برونٛٹھ اوس نہٕ یہِ، برونٛٹھ اوس یِہوٚے شوقسٕے گٮ۪وان۔ کانٛہہ گوٚژھ وَنُن گٮ۪وَن وٲلِس، وَل سا گٮ۪و۔ اَوا، پوٚز چھُ یہِ۔ پَتہٕ دَپٮ۪س، وۄنۍ تھاو کارَن، اَدٕ اوس کَران گٮ۪وَن وول بنٛد۔ اَوا۔ آز دَپان گٮ۪وَن حظ، مےٚ گوٚو نہ ژیر، مےٚ چھِنہ گٲڑۍ ڈوٗرِ پَے۔ اَوا، صُبحَس آے سُہ گٮ۪وَن وول چھُ وَنان۔ آز چھِ وَنان۔ کیٛازِ گِلہٕ شِکوٕ چھُ ضروٗری۔ ہے، یہِ چھُ ضروٗری۔ فنکار تہِ کران گِلہٕ شِکوٕ تہٕ فقیٖر تہِ کران گِلہٕ شِکوٕ۔ نہ، اَسہِ حظ اَنیو یہِ لولَن۔ لولَن۔ اَسہِ حظ گوٚو یوٗتاہ کال أمِس پیاران، اَسہِ حظ کوٚر أمۍ سٕے وَننَس پٮ۪ٹھ ڈیٹ۔ مگر پَتہٕ حظ دوٚپُن صُبحَس، مےٚ حظ گوٚو ژیر۔ اَوا۔ سٲنۍ فرمٲیش حظ کٔر نہٕ پوٗرٕ کینٛہہ۔ تہٕ یہِ چھا جان أکِس فنکار سٕنٛدِ خٲطرٕ؟ ہے، چھُنہٕ جان۔ اگر فقیٖر وَنہِ کُنہِ ساتہٕ یا کانٛہہ وَنہِ، مےٚ کٔر اَکہِ دۄہ کٲم، ییٚتہِ حظ چھُس بہٕ گٮ۪وان ویٖرَس تَل، چھَژبَل ویٖرَس تَل۔ اَسہِ چھُ گاندربل وَسُن۔ یِم چھِ شہرٕکۍ تِم رانٛڈٕ وانٛڈٕ نا، یِم چھِ سٲری سَمیمٕتۍ۔ أسۍ چھِ ویٖرَس تَل گٮ۪وان تہٕ حضرت جناب علی بٔٹھِس پٮ۪ٹھ چھِ لُکھ بوزان گٮ۪وُن۔ بہٕ اوسُس وَنان، افسوٗس دُنیا کٲنٛسہِ نا لوٚگ سمسار۔ رجب حمید رحمتہ اللہ علیہ۔ آ۔ پَتہٕ لاگان وٕچھ تہٕ کم کم مزار وٲتۍ۔ اَتھ مۄکلو مےٚ لیکھُن دِتھ، اورٕ ژاو پٲنٛژھ دِلا لٲگِتھ اکھا۔ موتا ہیوٗ کیٛاہ تام۔ دوٚپُن، ہے، یہِ وَن سا بیٚیہِ بٲتھ۔ مےٚ چھِ بدل وَنان، یہِ وَنَے نہٕ کینٛہہ۔ کیٛازِ ییٚتہِ چھِ لُکھ بوزان، یِم دَپان، أمِس چھُ یُتُے یاد۔ أمۍ ووٚن بیٚیہِ یِہوٚے بٲتھ۔ ترٛیٚیہِ لَٹہِ ووٚن، دوٚپُن، وَنٮ۪کھ نا تیٚلہِ؟ مےٚ دوٚپُس، نہ، بدل وَنَے۔ ژٕ وَن کُس بٲتھ بوزَکھ، بدل وَنَے۔ یہِ حظ ووٚتھ تہٕ ژوٚل۔ منٛزٕ گٔے 5 مِنٹ، بس مےٚ گٔے زبانٕے بنٛد۔ ووٚتھ مےٚ اَتہِ ہۄل ہۄل۔ ہُتہِ چھُ ٹُبہٕ ٹُبہٕ میٚیہِ پٮ۪ٹھ اَتہِ۔ حضرت، بس آو اورٕ، تَتہِ اوس، تٔمِس ٲسۍ وَنان علی مٹھ۔ سُہ اوس اَمہِ چھَسبل کُے علی مٹھ۔ سُہ اوس فارسٹَس منٛز۔ یہِ آو اورٕ، دوٚپُن، "ہتو، یہِ آسہِ ہُمۍ ہارن کوٚرمُت، ییٚمۍ واتل ہارن۔" أمۍ ہسا تُلُس بہٕ تھوٚد، بس، أسۍ چھِ وۄنۍ زٕ ترٛےٚ نفر، واتنٲو، دوٚپنَس، "یہِ پٲٹھ تہِ زالَے۔" ہُہ چھُس دَپان، "أمِس ہو گُمنڈ۔" نہ بوز وۄنۍ۔ أمۍ دوٚپُس، دوٚپنَس، "أمِس ہو گُمنڈ۔" مےٚ حظ دَپیٛاو أمِس، "یہِ بٲتھ وَن أمِس، ژٕ ترٛاو مےٚ یہِ یَلہٕ زبان، بہٕ وَنَے ژےٚ کیٛاہ دٔلیٖل۔" اوہ، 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 اوہ۔ أمۍ دِتۍ شیٖنَس زٕ پھٔلۍ تہٕ کھیٚیہِ مےٚ یِم۔ مےٚ گٔے زبان یَلہٕ۔ أمِس گُمنڈ چھُنہٕ مےٚ۔ مگر اَتہِ چھِ لُکھ بوزان گٮ۪وُن، مےٚ اوس مۄکلُن۔ لُکھ وَنن اَتہِ، دَپن، "ہے، أمِس چھُ یُتُے یاد، أمۍ ووٚن بیٚیہِ یِہوے۔" یُتُے چھُ بہانہٕ، گُمنڈ چھُے نہٕ مےٚ۔ بوٗزتھا؟ یِم قٕصہٕ تہِ چھِ گٔمٕتۍ اَسہِ۔ کۭژاہ کلام۔ یہِ اوسا شیخ؟ سُہ اوس شیخ، آ۔ اکثر کیٛازِ یِوان بُزرگی شیخن منٛز زیادٕ پہن لبنہٕ؟ یہِ کیٛاہ چھُ وَنان؟ یِموٕے منٛز چھِ نیران یِم رٕتۍ، زیادٕ نفری۔ رٕتۍ زیادٕ نیران یِمو منٛز۔ بوٗزتھا؟ شیخوٕے منٛز نیران زیادٕ۔ بوٗزتھا؟ اکثر وٕچھ نا مےٚ یِم قٕصہٕ چھِ گژھان۔ کلاکار تہِ چھِ شیخوٕے منٛز زیادٕ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ علی محمد شیخ بنڈپوٗرۍ رحمتہ اللہ۔ بوز ژٕ، کلاکار تہِ مان، یِمے چھِ نیران زیادٕ۔ بیٚیہِ یِم کٲشِر پٲٹھۍ یِم ہُم چھِ آسان تِم کٲشِر پٲٹھۍ یِم حظ یِم کھرٛوٕنہٕ چھِنہ تِم اَسہِ یِم ییٚتہِ، تِم شاہ۔ شاہ۔ آ، تِمو منٛز تہِ گٔے وۄستادٕے یوت یِم سارنہِ وٲلۍ، ربٲبۍ۔ گرٛوٗس تہِ چھُنہٕ اَمہِ اَتھ لگان۔ ہُمے گژھِ یِمن تہِ نِچ نظرِ وٕچھُن شیخن۔ نِچ نظرِ کُس وٕچھان؟ وٕچھان چھِ۔ آ، سُہ چھُ بیٛاکھ دٔلیٖلہ تہِ۔ دُنیٲیی نظرن منٛز تی ہا؟ دُنیٲیی نظرن منٛز۔ سُہ چھُ دُنیٲیی۔ ہُپٲرۍ چھُ کمالس منٛز آسان شیخ آسان۔ رٕتۍ تہِ سٲری شیخ نہٕ، یِمو وَن ژٕ سٲری۔ سُہ تِمو منٛز تہِ چھُ کانٛہہ۔ شیخ محمد عبداللہ تہِ، باقٕے شیخ تہِ۔ تِمو منٛز چھُ کانٛہہ نیران تیُتھ، ییٚمِس خۄدایَن آسان۔ مطلب، یِہوٚے چھُ شخص تۄہہِ نِش آمُت تہٕ دوٚپُن، ہے، بیٛاکھ بٲتھ گٮ۪و سا۔ اَدٕ کیٛاہ؟ پٲٹھۍ تیٚلہِ اوسُس صرف لٲگِتھ پٲٹھۍ۔ تیٚلہِ۔ اَسہِ کوٚر نہٕ اَکھ اہم عرض چھُ مےٚ، اہم عرض۔ فرمٲیِو۔ اَتھ دِیِو تُہۍ، مطلب، بَڑٕ سوٗنٛچِتھ سَمجھِتھ جواب۔ ییٚلہِ فقیٖر چھُ آسان کلام بوزان، أمۍ ترٛوو کَلہٕ پٮ۪ٹھ پانَس پردٕ۔ فنکار چھُ گٮ۪وان۔ فنکار چھُ، أمۍ دیُت لیٚکھُن تہِ۔ مگر فقیٖر چھُنہٕ تُلان کمل تھوٚد کینٛہہ۔ أمِس چھُنہٕ تھۄکھ کَرٕنۍ۔ عرض تہِ میون، کوٗتاہ ہُشیار گژھِ اکھ فنکار آسُن؟ کوٗتاہ ہُشیار گژھِ آسُن فنکار کہِ أمِس گژھِ آسٕنۍ پتہ کہِ بہٕ کَمہِ کلامس اَنُن یہِ واپس۔ کیٛازِ؟ عرض بوٗزِو گۄڈٕ میون۔ اَوٕ، وَن ژٕ۔ اَسہِ ما فِکر، ہے فنکار، ہے یہِ کلام گٮ۪و سا، ہے روٚو ترٛٲوزٮ۪س یہِ۔ وۄنۍ ما بَنہِ سورُے فقیٖرٕے۔ نہ۔ کوٗتاہ گژھِ اکھ فنکار خبردار آسُن۔ فقیٖر کپٲرۍ چھُ گژھِ پکان، مےٚ چھُ واپس تہِ اَنُن۔ یہِ گژھِ نہٕ پٮ۪ٹھَے بۄن تہِ سٮ۪زُن۔ اَکہِ دۄہ چھِ أسۍ گژھان أمِس اَبَبَس۔ کٔمِس اَبَبَس؟ شیٖلپوٗری۔ شیٖلپوٗری۔ آ۔ مان ژٕ رحمتہ اللہ علیہ۔ ہاں، رحمتہ اللہ علیہ، آ۔ أسۍ گٔے، بہٕ گوس ہوکھُر، اوس مےٚ یہِ وۄستا اکھ، سُہ اوس تَتہِ، غلام حسن میٖر۔ سُہ گُزریو رحمتہ اللہ، تٔمِس کٔرِن خۄداے مغفرت سارنٕے، سارنٕے۔ آ، سُہ اوس مےٚ واریاہَن ؤرِیَن پانَس سۭتۍ۔ أسۍ ٲسۍ پانہٕ یَکجاہ پَکان واریاہ۔ مےٚ آو تَتہِ سَخ سکوٗن۔ پَتہٕ ووٚنُس أمِس، ہو میٖر صٲب، وَلہٕ أسۍ گژھو أمِس اَبَبَس ہٮ۪مو خبرا۔ گٔے أسۍ، وٲتۍ ڈیلگام۔ ڈیلگام کوٚر معلوٗم، دوٚپ، سُہ حظ چھُ شیٖلپور ڈوٗنۍ کُلۍ باغَس منٛز بِہِتھ۔ یہِ وَنے نا فقیٖرَن ہُنٛد۔ اَسہِ تُج، مےٚ تُج رۄپیَن 10 ژۄچے۔ تیٚلہِ ٲسۍ یِوان واریاہ ژۄچہِ۔ پھٮ۪رن چھِ اَسہِ لٲگِتھ تہٕ أسۍ وٲتۍ شیٖلپوٗرِ ڈوٗنۍ کُلۍ باغَس منٛز، مگر یہِ چھُ دوٗری۔ مےٚ دوٚپ، ہو، آز کَرو بَبَس یورَے دوٗری سلام۔ مَتہٕ بوٗزتَن یہِ، مگر دوٗرِ دِمو دٲرِتھ أسۍ۔ کیٛازِ سُہ اوس نہٕ تَنہٕ مَل دِوان سلامہِ کینٛہہ۔ نہ، نہ۔ دَپان اوس اورَے کَران سلام۔ شُر زَن آسہِ تٔمِس۔ تٔمِس تہِ اوس دَپان، "بَب، السلام علیکُم حظ۔" تہٕ أمۍ دوٚپ، دوٚپُن، "سُہ کَتہِ یی تَنہٕ مَل؟" مان ژٕ، ییٚتٮ۪تھ سُہ دُکان چھُ اَسہِ، یہِ دُکان نیٚبرٕ کَنہِ، یہِ چھُ أتی۔ أسۍ وٲتۍ یوٚتَس۔ مےٚ ہیوٚت نہٕ سلام کَرٕنۍ، أسۍ گوٚو نا تھوٚد۔ سُہ گوٚو تھوٚد ؤتھِتھ۔ اَتی دِژٕن دٲرِتھ، دوٚپُن، "بَب، السلام علیکُم حظ۔" بوٗزتھا؟ دوٚپُن، "کوٚرتھا؟" وۄنۍ حظ وٲتۍ أسۍ أمِس نِش۔ دوٚپُن، "بَب، یہِ امانت دیٖتو یوٗرۍ۔" اَسہِ دوٚپ، "نہ حظ، کیٛاہ امانت؟" دوٚپُن، "نہ، بیٚمہِ منٛز چھُنہ یہِ امانت۔ یِم حظ چھِ فاقہٕ۔ ہوٗنۍ چھِ أمِس اَندو اَندو 40، 41 ہوٗنۍ گیرٕ کٔرِتھ، مگر یِتھ پٲٹھۍ چھِ زنٛگ تھٲیِتھ أمِسٕے کُنَتھ۔" وۄنۍ کَجہِ مےٚ یِم ژۄچہِ، مےٚ دِژَس تہٕ اَتھ کٔرِن 41 کھنٛڈ برابر۔ أمۍ حظ تُل اَکھ کھنٛڈ، لوگُن یِتھ پٲٹھۍ، دوٚپنَس، "بَب، ؤتھِو حظ، کٔرِو تناوُل، ؤتھِو۔" یِہوٚے ہوٗن ووٚتھ، باقٕے ؤتھی نہٕ۔ یعنی یُتھ اوس تٔمِس کمال۔ پتہٕ دوٚپُن، "بب، بٲتھا بوزہا۔" مےٚ دوٚپ، "نہ حظ بب، 3 بجے وٕنکیٚس کُس اَنون؟" دوٚپُن، "ژٕ گژھکھ یہِ ہسا یہِ کھرٛوَن، تَتہِ اَنن سُہ سارنہِ وول افضل۔ یہِ گژھِ، غلام حسن میٖر گژھِ یوٚتَتھ سانٛگڑَن، اَتہِ اَنہِ عبدالمجیٖدَس، یُس رباب وایَن۔ ژٕ وٕچھ نظر کیٛاہ ٲس تٔمِس۔" تہٕ کالچَس وٲتۍزیو یوٚت حظ ڈٮ۪لگام۔ اَسہِ حظ کٔر کٲم تہٕ گوٚو یہِ ہُہ اَپٲرۍ، بہٕ گوس یَپٲرۍ تہٕ أنۍ اَسہِ کالچَس یِم نفر۔ مگر نوٚٹ چھُس بہٕ پانَے وایان۔ غلام حسن میٖر چھُ پانہٕ گٮ۪وان تہٕ بہٕ چھُس نوٚٹ وایان۔ رباب چھُ وایان یہِ مجیٖد، خۄداے کٔرِنۍ تٔمِس تہِ مغفرت، مغفرت۔ سُہ تہِ گُزریو۔ دوٗردرشنَس گٮ۪وان اوس۔ مجیٖد سانٛگڑِ۔ آ، سُہ اوس مےٚ تقریٖباً 30 ؤرِین ربٲبی۔ مغفرت کٔرِنَس خۄداے۔ ہاے، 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 ہاے۔ خۄداے کٔرِنَس مغفرت۔ آمیٖن، آمیٖن۔ سارنٕے سان، سارنٕے سان۔ حسن میٖرس تہِ کٔرِن خۄداے۔ سارنٕے، سارنٕے۔ حضرت جناب عالی، أتھۍ منٛز حظ کٔر کٲم تہٕ ببن ترٛوو کالہٕ پتھ کُن۔ أسۍ ہے گٮ۪وان چھِ اَصٕل پٲٹھۍ۔ بٲتھ جورا ؤنۍ اَسہِ، وۄنۍ چوٚو اَسہِ تموکا وموکا کیٛاہ تامَتھ تہٕ أتھۍ سۭتۍ تُل اَسہِ بیٛاکھ بٲتھ، أمۍ ترٛوو کالہٕ پتھ کُن۔ یہِ چھُ اکھ اکھ کھرٛۄکھ کران۔ ہُتہِ اوس سُہ پٹھان، سُہ اوس واریاہ تھوٚد، ہُتہِ اوس تٔمِس جسم تہِ۔ أمۍ ترٛوو یِتھَے پٲٹھۍ پتھ کُن کلہٕ تہٕ یٔڈ چھَنہ ہیوٚر کُن۔ کھرٛۄکھ چھُ یہِ کران۔ تُہۍ چھِو گٮ۪وُن بنٛد کران کینٛہہ؟ نہ۔ أسۍ چھِ وَنان اَمہِ ساتہٕ، "ینہٕ مارمُت گوٚو ستہٕ سنہِ بۄن، وَنہٕ کس تور نا واتان زۄن۔" زۄن۔ مےٚ ووٚن حسن میٖرس، تہٕ أسۍ کَتھ گٮ۪وان؟ یہِ شۄنٛگہِ۔ دوٚپُن، "نہ کر سا، ژےٚ چھُے بکواس، نہ کر ژٕ، کیٛاہ گوٚو؟" حضرت جناب عالی کٔر ژھۄپہٕ۔ ووٚن اَسہِ روٚف تہِ أمۍ سُنٛدُے۔ أمۍ حظ کوٚر وۄنۍ کاڈ کش۔ کاڈ کش اکھ کوٚرُن، بس۔ اوہ، اوہ، بب، نہ حظ تھوٚکُسَے۔ مےٚ دوٚپُس، "نہ حظ، کَمہِ سۭتۍ تھوٚکُکھ؟" دوٚپُن، "نہ حظ، بار کھٔنٛڈ ژاے نہ کھۄرَن۔ بہٕ حظ نِیَس ٹرین۔" مےٚ دوٚپُس، "نہ حظ، تور کیٛاہ کَرنہِ؟" دوٚپُن، "وزیٖر اعظم حظ گُزریو تۄہہِ۔" دوٚپُکھ، "ہے، جناز پٔرِو تٔمِس۔" مےٚ دوٚپ، "تِتھٕے نظر کیٛاہ چھِ؟" دوٚپُن، "نہ حظ، وٕچھ تہٕ، یہِ مارمُت گوٚو نہ ستہٕ سنہِ بۄن۔" دوٚپُن، "وَنہٕ کَس تور نا واتان زۄن۔" دوٚپ حسن میٖرَن، دوٚپُن، "روٚٹ تھا جواب؟" کھرٛۄکھ اوس سُہ کَران۔ أمۍ سٕنٛز نِندٕر تہِ چھِ ہُشاری۔ واہ، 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 واہ۔ کٔمۍ سٕنٛز؟ فقیٖر سٕنٛز۔ ابا بھائی، مان ژٕ فقیٖر سٕنٛز، یُس فقیٖر آسہِ، تٔمۍ سٕنٛز نِندٕر تہِ چھِ ہُشٲری۔ أڑۍ فنکارَس سامان وامان پھٕٹراوان، سُہ کیٛاہ سسٹما؟ تَتھ مُتعلِق تہِ تھوڑا واچ کٔرِو۔ نہ، سُہ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ پھٕٹراوان کیٛازِ سامان؟ مےٚ وُچھ واریاہَن جایَن دَپان، ہے، بہٕ ہسا گٔیَس أکِس فنکارَس، فقیٖرَس گٮ۪ونہِ، پَتہٕ ووٚتھ تٔمۍ لَگٲو مےٚ کانٛگٕر، اَدٕ پھٕٹرووُن باجہِ، دوٚپُن، ہے، تۄہہِ ہسا پھٕٹروٕ غلط، تۄہہِ ہسا، یہِ نہ سا چھُنہٕ گژھان کلامٕے۔ سۄ چھِ تٔمِس فقیٖر سٕنٛز غلطی، یُس کانٛگٕر کٲنٛسہِ لایہِ، یُس باجہِ پھٕٹرایہِ۔ تَتھ ما وَنہِ فقیٖری؟ نہ، تَتھ ما چھُ بوٚڑ بار چیٖز۔ اصلاح چھُ کَرُن، سمجھاوُن چھُ۔ ژٕ وٕچھ، نبی یَس ٲسۍ سٲنِس، صلی اللہ علیہ وسلم۔ نعوذ باللہ، نعوذ باللہ، نجاستَس لایَن اَتھ پھمبَس ؤلِتھ۔ فقیٖرَس گژھِ سۄے عمل آسٕنۍ۔ یہِ نبیَن سون کوٚرمُت، تی گژھِ فقیٖرَس تہِ آسُن۔ ٹھیٖک۔ یِم فقیٖر چھا آز؟ آسہِ۔ اَتہِ کیٛاہ ہٮ۪کو ؤنِتھ؟ آسہِ۔ تُہنٛزن نظرن چھا یہِ فقیٖر؟ نہ، أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ أسۍ نہ ہٮ۪کو یہِ ؤنِتھ۔ اَسہِ چھَنہٕ تِم چشمَے أسۍ وَنہٕ ہاو۔ اَدٕ تہِ گژھِ نا یِمَن چشمَن گاش آسُن، دِلچَن چشمَن۔ ییٚمِس دِلچَن چشمَن گاش آسہِ، سُے وَنہِ ہُہ کیٛاہ چھُ تہٕ یہِ کیٛاہ چھُ۔ أسۍ ییٚلہِ نہٕ ہُتھَس تہِ وٲتۍ، أسۍ کیٛاہ وَنو ہَنٛگتہٕ منٛگَے؟ أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ۔ اچھا، فقیٖر۔ کَتھ چھِ چلان سازٕچ۔ اچھا، اچھا۔ یہِ ساز کَتہِ آو؟ ساز، نہ، ساز آو کوبلہٕ پٮ۪ٹھ اصلی۔ اصلی آو کوبلہٕ پٮ۪ٹھ ساز۔ اَسہِ اوس کریم مندنیا، کریم مندنیا، بہٕ زانان نہٕ سُہ کینٛہہ۔ ٹھیٖک۔ وۄنۍ گوٚو، مےٚ اوس پَنُن وۄستہٕ وَنان، سُہ اوس نٔٹۍ پورِ روزان۔ سرینگر۔ تٔمِس ٲسۍ وَنان مومہٕ کَٹ۔ ٹھیٖک۔ تَتہِ ٲسۍ أسۍ تِہِنٛدی آسان۔ ٹھیٖک۔ مومہٕ کَٹ۔ تٔمی چھُ مےٚ ووٚنمُت اَکہِ دۄہ، دوٚپُن، "ژےٚ چھےٚ پَتہ، ییٚتہِ اوس صرف باجہِ، تالہٕ ہوٚر، بیٚیہِ ہسا ٲس یِم ترٛامہِ، بیٚیہِ ٲسۍ یہِ ہسا یہِ توٚمُل کھنٛڈ وایان۔" دوٚپُن، بیٚیہِ اوس نوٚٹ، یُتُے سامان اوس۔ دوٚپُن، گٮ۪وَن وٲلۍ ٲسۍ گٮ۪وان۔ دوٚپُن، پَتہٕ ییٚلہِ سُہ کٔرِم مندِنۍ ٲسۍ تٔمِس وَنان، سُہ اوس مندنیُک۔ دوٚپُن، سُہ توٚر کوبُل۔ کوبلہٕ اوٚن تٔمۍ رباب۔ ربابَس بَنایَن یِم تارٕ تہٕ لوگُن ییٚتہِ اَتھ، یَتھ سۭتۍ کَرُن، یَتھ سۭتۍ۔ ٹھاٹھ سُر برابر۔ ٹھاٹھ سُر برابر۔ تٔمی چھُ اَصلی یوٚت اوٚنمُت رباب۔ سارنگ کَتہِ آیہِ؟ سارنگ تہِ۔ سارنگ تہِ تَتی۔ بوٗزتھا؟ یہِ چھُ تٔمی اوٚنمُت یور، سارنگ رباب۔ ییٚتہِ اوسُے نہٕ ساران رباب۔ ییٚتہِ چھُنہٕ اوسمُت یہِ۔ بوٗزتھا؟ یہِ چھُ کۄپرِ پٮ۪ٹھ یور آمُت۔ یہِ چھُ کٔرِمنٛدنی اوٚنمُت یور۔ پتہٕ ہیوٚچھ ییٚتہِ لُکو۔ ٹھیٖک، ٹھیٖک۔ مان پتہٕ بنے وۄستاد اَتھ منٛز۔ وٕنکیٚس چھِ سارنٕے ییٚتہِ گڑان۔ وٕنکیٚس رباب ییٚتہِ گڑان۔ ترقی کٔر زمانن سۭتۍ۔ آ، وٕنکیٚس چھِ وۄستاد ییٚتہِ تہِ، تِم کلاکار یِم یہِ گڑان چھِ پانہٕ۔ بیٚیہِ چھِ پانہٕ تہِ وایان۔ بوٗزتھا؟ سُر تال زانان۔ اَوا۔ سُر تال زانان۔ اَمہِ پتہٕ کیٛاہ بوزنٲیِو تُہۍ بسم اللہ کٔرِتھ؟ کلامِ رحیم صٲب۔ بسم اللہ، بسم اللہ۔ واے دوٚپنم بٕے چھُس ہیٚرِ تَے بۄن، الفس تہٕ میٖمس چھے مِلوَن۔ ہے دوٚپنم بٕے چھُس ہیٚرِ تَے بۄن، الفس میٖمس چھے مِلوَن۔ انوار تِہُنٛدُے چھُ شٮ۪ن طرفن، الفس تہٕ میٖمس چھے مِلوَن۔ دوٚپُن مے بنوو لوحِ محفوظ، دوٚپُنم مے بنوو لوحِ محفوظ، مے لیوٚکھ مے کلام، مے کلام سوٗز۔ واے مے لیوٚکھ، مے بنوو مے کلام سوٗز۔ مے عرش بٕے فرشن، بٕے فرشن، الفس میٖمس چھے مِلوَن۔ واے بٕے عرش، بٕے فرش، بٕے فرشن، الفس تہٕ میٖمس چھے مِلوَن۔ واے دوٚپنم بٕے چھُس ہیٚرِ تَے بۄن، الفس تہٕ میٖمس چھے مِلوَن۔ دوٚپنم بٕے چھُس نار تَے نوٗر، واے بٕے چھُس تخت تَے، بٕے چھُس نوٗر۔ واے بٕے چھُس مُلزِم تہٕ بٕے أنٛزرن، واے الفس تہٕ میٖمس چھے مِلوَن۔ اے بٕے چھُس مُلزِم، واے بٕے چھُس مُلزِم، بٕے أنٛزرن، الفس تہٕ میٖمس چھے مِلوَن۔ آ رحیم صٲبا، کر تو قرآن، ونحن اقرب الیہا فان۔ آ رحیم صٲبا، پر تو قرآن۔ واے، ونحن اقرب الیہا فان۔ من حبل الورید۔ میون عاشقن الفس تہٕ میٖمس چھے مِلوَن۔ من حبل الورید آز چھُ عٲرفن الفس تہٕ میٖمس چھے مِلوَن۔ الفس تہٕ میٖمس چھے مِلوَن۔ دوٚپنم بٕے چھُس ہیرِ تَے بۄن۔ رشید صٲب، عرض چھُم۔ فرمٲیتو۔ کوٗتاہ اثر گژھِ أکِس فنکارس پانس آسُن؟ واریاہ، واریاہ۔ کیازِ یہِ آو اَتھ تُہٕنٛدِس أچھِس کُن وٕچھِتھ نا؟ واریاہ، واریاہ۔ کیازِ تۄہہِ پوٚروٕ کلام تہِ تھوٚومُت، شمس صٲب رحمتہ اللہ علیہ پوٚروٕ۔ نہ، یِمن دیُتوٕ تۄہہِ برابر پرنہٕ۔ أسۍ چھِنہ اصل پٲٹھۍ وقتُک پٮ۪وان خیال تھاوُن۔ وقتُک پٮ۪وان خیال تھاوُن۔ نہ، گژھِ نہٕ پتہٕ نتہٕ چھُ اَسہِ تہِ مُشکِل گژھان۔ گژھان، گژھان۔ اَتھ کینٛہہ مِصرٕ ترٛاوٕنۍ، یہِ چھُ مُشکِل۔ مُشکِل گژھان، مُشکِل گژھان۔ واریاہ مُشکِل۔ تہٕ واریاہ بُزرگ چھِ لولہٕ وٲلۍ آسان۔ اَوا، اَوا۔ چھِنہ آسان؟ لولہٕ وٲلۍ چھِ سٲری۔ چھِنہ؟ اَوا۔ نہ، أڑۍ چھِ آسان پونٛسَس پَتہٕ۔ اَڑٮ۪ن چھُ کار۔ تہِ چھُ پوٚز۔ شٲعری تہِ، بوزُن تہِ، اَوا۔ کار۔ اَوا۔ تٔمِس چھِ پَگاہ محفِل، مےٚ کوٗتاہ گژھِ جمع۔ کانٛہہ چھُ آسان بِچارٕ سیوٚد۔ سُہ چھُ خۄداے سٕنٛز رٔلِتھ۔ چھُنہ؟ سُہ چھُ آسان رٔلِتھ۔ مگر أکِس فنکارَس کوٗتاہ پٮ۪وان چھُ خیال تھاوُن کہِ کٲنٛسہِ ہُنٛد دِل گوٚژھ نہٕ ناراض گژھُن۔ سُہ چھُ ضروٗری کَتھا، ژٕ کیٛاہ وَنان؟ کعبہٕ بُنیادی خلیٖلِ آزرس۔ دوٚپُن، دِل بُزرگاہِ جلیٖلِ اکبرس۔ حضرت خلیٖلن لوٚد کعبہٕ۔ پتہٕ گوٚو پیش پروردگار، سٮ۪ٹھاہ خۄش گوٚو۔ ہے، دوٚپنس، مےٚ حض بنوو کعبہٕ۔ دوٚپنس، یِتھۍ یِتھۍ کعبہٕ آے کۭتیاہ بناونہٕ؟ خۄدا صٲبن۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ دوٚپنس، ژٕ کتھ چھُکھ ونان؟ مےٚ دوٚپ، بنے کعبہٕ۔ یِتھۍ یِتھۍ کعبہٕ آے کۭتیاہ بناونہٕ؟ مےٚ دوٚپ، کٲنٛسہِ ہُنٛد دِل ما اوٚنُتھ بجا؟ دِل بجٲیی چھُ بوٚڑ سوال۔ نمازٕے یوت چھنہٕ عبادت۔ عبادت چھِ، مان ژٕ، کہِ یہِ ہمساے گوٚژھ ٹھیٖک روزُن، أمِس گوٚژھ مےٚ سۭتۍ رٲبطہٕ روزُن رُت۔ مان ژٕ، ییٚتٮ۪تھ گٔژھ نہٕ کٲنٛسہِ سۭتۍ دِلبدی گژھٕنۍ یا أکِس اکھ سٕنٛز وَنا ؤنی گٔژھ نہٕ کَرٕنۍ۔ بہٕ گوٚژھ حسد یِمے چیٖز چھِ أمِس فقیٖرس منٛز چھِ یِمے چیٖز۔ أمِس گژھِ نہٕ بدیات آسُن، أمِس گژھِ نہٕ یہِ ہسا یہِ، ہُہ کیٛازِ آو نہٕ مےٚ نِش تہٕ بہٕ کیٛازِ گوس نہٕ أمِس نِش؟ یہِ گژھِ نہٕ أمِس فقیٖرس آسُن۔ فقیٖرس گژھِ نہٕ یہِ آسُن کینٛہہ۔ اَتہِ گژھِ یکسان شُدس تہٕ مارا۔ یکسان کیٛاہ گوٚو؟ اَتھ ووٚن حضرت عمر خیامن۔ دوٚپُن، یِم روز شاہی شاہن مہمان شُدس تہٕ مارا۔ جبریٖل با ملٲیِک دربان شُدس تہٕ مارا۔ دوٚپُن، دربارگاہی وحدت کثرت چھُ کار آیہِ۔ دوٚپُن، 18,000 عالم یکسان شُدس تہٕ مارا۔ ییٚلہِ نبیَس نِش حضرت جبریٖل ووت، دوٚپنس، حضرت جبریٖل، مےٚ چھِ یِتھۍ 18,000 عالم، تیُتھُے چھُ یِم ژٕ تہِ۔ یہِ چھُ پتہٕ زیوٗٹھ فلسفہٕ، سورُے ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ اَوا۔ حضرت جناب یکسان اوس نبیَس سٲنِس۔ یِہوٚے یکسان گژھِ ییٚتہِ فقیٖرس آسُن۔ یُس فقیٖری کرِ، تٔمِس تہِ گژھِ یِہوٚے یکسان آسُن۔ آز چھا نظرِ گژھان فقیٖری منٛز یکسان؟ کینٛہہ چھِ تِم تہِ۔ زیادٕ پَہَن کیٛاہ گژھان نظر؟ زیادٕ چھِ گژھان ہُمَے۔ زیادٕ چھِ ہُمَے گژھان، یِمَن بغض چھُ۔ یِمَن أکِس اکھ سُنٛد بغض چھُ۔ بیٚیہِ وَنان پانَس فقیٖر۔ بیٚیہِ چھِ وَنان پانَس فقیٖر۔ نہ، فقیٖری گٔے نہٕ سۄ فقیٖری چھَنہٕ فقیٖری کینٛہہ۔ ٹھیٖک۔ فقیٖری گٔے سۄ، ییٚمِس یکسان آسہِ۔ ہُہ کیٛازِ وَنہِ؟ حضرت عمر خیامن کیٛازِ ووٚن یہِ؟ دوٚپُن، یکسان شُدس تہٕ مارا۔ یہِ چھا لۄکٕٹ کَتھ؟ نہ، اَسہِ تہِ وٕچھ نا، أسۍ تہِ چھِنہ گژھان پٔتۍ محفلن منٛز۔ تُہۍ تہِ چھِو۔ تۄہہِ کٔروٕ کَتھ یکسانٕچ۔ اَوا۔ تَتہِ چھِ أسۍ وٕچھان، مطلب، مٔکھٕر تہِ، ہُہ تہِ، یہِ تہِ، مگر پَتہٕ تِم کَران دعویٰ، ہے نہ، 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 بہٕ بوزٕ شمس صٲب، نیام صٲب، یا نہ، نہ، میونُے گیٚوِ۔ نہ، سۄ چھَنہٕ۔ ہے، مگر عرض تہِ بوٗزِو، عرض تہِ بوٗزِو۔ پَتہٕ دٲری چھِنہ آسان، تَتہِ چھُ یکسان نظرِ گژھان، زٕ نظرِ چھِ آسان۔ أمیٖر غریٖب یِوان کَڑنہٕ۔ سۄ چھَنہٕ سرٛوٚگ درٛوٚگ یِوان وٕچھنہٕ۔ سۄ چھِ بیکلٲے۔ سۄ چھِ أکِس فقیٖرَس بیکلٲے۔ یُس طٲلب رۄپیہِ 10 دِیہِ، تٔمِس چھِ پَتہٕ دَپان، نہ، ژٕ یی زِ۔ سۄ ما گٔے؟ یُس پَس پَہَن آسہِ، تٔمِس دَپان، نہ، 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 آز چھُنہٕ ٹایم۔ سۄ گٔے۔ وۄنۍ وٕچھو بیٚیہِ ساتہٕ، بیٚیہِ ساتہٕ۔ یکسان گٔے بدل دٔلیٖل۔ یکسان یُس اَمہِ سۭتۍ ما فقیٖرَس ٹھیس واتان؟ چھُنہ واتان، اَدٕ کیٛاہ گژھِ؟ یُس ہُہ دِیَس رۄپیَس 500، بہٕ دِمَس 700۔ سُہ گژھِ ہُمِس کُن، مےٚ کُن۔ سُہ گژھِ تٔمِس۔ سُہ چھُ مٲدیتَس کُن گژھان۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ہُمِس چھُنہٕ مٲدیت ضوٚرَتھ کینٛہہ۔ یہِ گوٚژھ نہٕ آسُن اَتھ منٛز کِہیٖنۍ۔ کٲشِر پٲٹھۍ ییٚمِس فقیٖری آسہِ، تٔمِس چھَنہٕ مٲدیتَس کُن ضوٚرَتھ کینٛہہ۔ تٔمِس کیٛاہ اَتھ سۭتۍ؟ آز ہے گژھان مٲدیت زیادٕ نظرِ۔ آز چھُ گژھان زیادٕ نظرِ مٲدیت۔ کِنہٕ مےٚ یوت کِنہٕ تۄہہِ تہِ؟ نہ، مےٚ تہِ۔ سارنٕے۔ یہِ چھُ سارنٕے۔ کیٛاہ ناظر ما گژھن ناراض اَتھ پٮ۪ٹھ؟ نہ، یہِ چھُ سارنٕے وٕنکیٚس مٲدیتُک۔ وۄنۍ چھُ گرٕ پَکناوُن، ییٚمِس یُس باہوش آسہِ، أمِس چھُ گرٕ پَکناوُن۔ یُس کٲشِر پٲٹھۍ پانہٕ نِش بے خبر گوٚو، تٔمِس دوٚپُکھ خانَے خراب۔ خراب۔ وٕچھِو، یُس خۄدایَس سۭتۍ میٖلِتھ چھُ آسان، یُس خۄدایَس سۭتۍ میٖلِتھ، تٔمِس چھِنہٕ یِم دُنیہِکۍ غم کینٛہہ۔ تٔمِس کُس کیٛاہ کَرِ یَتھ دُنیاہَس؟ دُنیا چھُ تٔمۍ سُہ ژھُنان ترٛٲیِتھ۔ سُہ چھُ لَتھ دِوان اَتھ دُنیاہَس۔ مان أمِس اَبَبَن، یہِ کہِ ییٚتہِ چھُ اوسمُت بیٛاکھ سُلہٕ بَب۔ بنڈ صٲب، بنڈ صٲب، ہاں۔ بنڈ صٲب ییٚمِس۔ رحمتہ اللہ علیہ۔ 3.5 لَچھ رۄپیہِ چھُ اوسمُت تٔمِس تَمہِ ساتہٕ دُکان۔ یہِ چھُ آز برونٛٹھ 50-60 ؤرِش کَتھ۔ مان بہٕ آسہٕ ہا تَمہِ ساتہٕ 10 وُہُر کِنہٕ 11 وُہُر، ییٚمہِ ساتہٕ چھِ یہِ دٔلیٖل بَنیمٕژ۔ مان ژٕ، تٔمۍ ژھُن سورُے سٕے لَتھ دِتھ، ییٚلہِ کَتھ بوٗزٕن۔ ییٚلہِ کَتھ بوٗزٕن، تٔمۍ ژھُن سورُے لَتھ دِتھ۔ کَتھ بوز کَن تھاو، أچھ مٕژراو۔ یہِ چھِ کَتھٕے، سٲرٕے چھِ کَتھٕے۔ کینٛہہ کَتھ چھےٚ آسان سرعام تہٕ کینٛہہ کَتھ چھِ آسان پیٖرَس طٲلبَسٕے یوت۔ یہِ چھِ طٲلبَسٕے یوت۔ پیٖر طٲلبی چھِ اَکھ، بیٛاکھ گٔے ہُہ دٔلیٖل۔ کۄس دٔلیٖل؟ وٕچھِو، یہِ چھِ کٲنٛسہِ نِش پیٖر گژھِ تٲویٖزا منٛگٮ۪س۔ ترٛیش داما پھِرِ۔ یا ترٛیش داما منٛگٮ۪س، میٚژِ رژھا منٛگٮ۪س۔ لاگ سا مےٚ، بہٕ کَڑٕ أمِس تصرُف تہٕ تصرُف ژَلہِ۔ ہُہ چھِ بیٛاکھ، یہِ چھِ بیٛاکھ دٔلیٖل۔ یۄس یہِ دٔلیٖل چھِ، فقیٖری، یَتھ فقیٖری وَنان چھِ، صوٗفیت یَتھ وَنان چھِ، فقیٖری یَتھ وَنان، سۄ چھِ بدل، تٔمِس چھُ کنیکشن آسان بدل، تٔمِس چھُ کنیکشن آسان بدل۔ کینٛہہ کَتھ چھُ عرض، کینٛہہ کَتھ آسہٕ نہٕ آسان پیٖرَس تہٕ طٲلبَس چھُ پانَس پَتہ، سیٖنہٕ بہ سیٖنہٕ۔ سیٖنہٕ بہ سیٖنہٕ کَتھ چھِ سۄ۔ تُہۍ بوٗزِو عرض، تُہۍ بوٗزِو عرض میون، تُہۍ بوٗزِو عرض میون۔ کینٛژھا پھٔکِو تھٲیِو یِم کَتھٕ مارکیٹَس منٛز۔ مِثال، یک ضرب، دو ضرب، چار ضرب، شےٚ ضرب، یِم آسان تھٲومٕتۍ وَتَن پٮ۪ٹھ۔ نہ، یہِ ییٚلہِ زَن یِم کَتھٕ آسان آسان پیٖرَس تہٕ طٲلبَس چھُنہٕ پَتہ پانہٕ ؤنۍ۔ یہِ چھِ پیٖرَس تہٕ طٲلبَسٕے یوت پَتہ آسان۔ بیٚیِس اگر ووٚنُن، مۄکلے دٔلیٖل۔ ٹھیٖک چھا؟ مۄکلیو۔ تہٕ ٲخرَس پٮ۪ٹھ کیٛاہ چھُو تُہۍ یَژھان یِمَن ناظریٖنَن وَنُن؟ ناظریٖن کیٛاہ، سارنٕے پَزِ اَصٕل پٲٹھۍ پَکُن، رٕتۍ پٲٹھۍ پَکُن۔ بغض ترٛاوُن۔ بغض چھُ ترٛاوُن اَتہِ، بوٗزتھا؟ بدیات، حسد۔ بدیات چھُ ترٛاوُن، حسد چھُ ترٛاوُن۔ یہِ چھُنہٕ وَنُن بٕے چھُس کۄس تام ترٛٹھ، تہِ چھُنہٕ وَنُن کینٛہہ۔ باقٕے أسۍ چھِ نوکر سارے۔ چلو، چلو۔ ناظریٖن، یِم ٲسۍ عبدالرشید مٲنگٲمی صٲب۔ تہٕ عرض چھُم، بہٕ چھُس بار بار عرض کران کہِ اگر اَسہِ وننس پرنس منٛز کانٛہہ غلطی آسہِ گژھان، تَتھ گژھِ معٲفی دِنۍ۔ اگر اَسہِ کینٛہہ وننَے تہِ آسہِ سوٗزمُت، ناظر لیکھن کمنٹن منٛز، بیٚیہِ جایہِ کرو کوٗشِش بیٚیِس فنکارس سۭتۍ تِمن کتھن دِنۍ۔ اگر ٲس زندگی، سمو بیٚیہِ ساتھ۔ اگر ٲس زندگی، سمو بیٚیہِ ساتھا، نتہٕ زان غنیمت یِہوٚے مُلاقاتھا۔ چھِ رٲتۍ راتس آسان کینٛہہ شبِ بیدار، چھِ رٲتۍ راتس آسان کینٛہہ شبِ بیدار، مگر کٲنٛسہِ کٲنٛسہِ چھِ آسان نصیٖب یِژھ راتھا۔ اگر ٲس زندگی تہٕ سمو بیٚیہِ ساتھا، نتہٕ زان غنیمت یِہوٚے مُلاقات۔ عرفان صوفی مِشن چینلہِ پٮ۪ٹھ میون کیمرہ مین کرو کوٗشِش بیٚیِس پروگرامس منٛز بیٛاکھ مہمان ہٮ۪تھ تُہنٛدِس خدمتس منٛز واتنٕچ کوٗشِش۔ ٲسِن توٚتام اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔